mânsă, vă vă năhăci bun nângăr. Nângăr vă nem nămănun, kine, tică e cim și tim, tim ala umoți, e kis insanus mânz poate că sa, tă, ishu, kine sa ciu, e thama, ishu, pion, kine sa thavun, ciu poate. Mă hazi, telkit căr găși kaht, mătlăb, understand, agar mătlăb, răzi zikir, mătlăb, azgaran hiz. Vă năd gu la ilaha illallah, pat vă năută zikri hu, tăi pe bachă ii brunat ka. Thiak. Tăm pat, kia vă năută pani mărșidi kărim lăn kus kaht? Mărșidat, ciu, ake kaht vă năt. Sui tăma sarkar la ilaha illallah. Acci vazahat kărit, că fana fi șeie, fana fi șeie, fana fi șeie, fana fi șeie. Bă, nu hapta hi, că fana fi șeie, huk, mukam, kutam, ce asan. Pat kat pat ce fana fi rasul, șuru gasan, ta pat fana fi rasul, mukam, kutam, ce asan, ta fana fi lași, șuru gasan. Bismillahirrahmanirrahim. ناظرین خانقاہ ٹی وی کس بیس اکس پروگرامس منز شاستون جس خدمتس منز حاضر بشستون میزبان ایان مشتاق میسج میں ساتھی محترم ابرار شاہ صاحب آج شیس ناربل سید محلہ آج اسد مہمان سید غلام نبی صاحب یمن زن تصوفت سید صوفیت سید وابستگی یہ زندگی متعلق زانو تو بے کتھ کٹ کوری مو یہ سفر شروع اور یہ سفر کیوں باسو یمن تفصیل زانو از کس مہمانس نش تو ایسے چرو برو سید غلام نبی صاحب محترم السلام علیکم وعلیکم السلام ورحمۃ اللہ وبرکاتہ حضرت ابتدا میں تہ سٹھا سٹھا شکریہ تہ نوز پنہ وقت سی اس ون تو ابتدا کت کٹ کرو تہ پنہ زندگی ہن تعلیم تربیت کیا رو تہ بسم اللہ الرحمن الرحیم جناب تہ شکریہ تہ نوز تشریف مےٚ چھُ ییٚمہِ برونٛہہ اکھ اِنٹرویو دیُتمُت نِثار صوفِس زٕ ساس وُہ اوس تَمہِ دۄہ اکھ زٕ ؤری برونٛہہ تُہۍ أنِو یور تشریٖف وۄنۍ کوٚروٗ تۄہہِ سوال میٲنۍ زندگی چھِ مےٚ چھِ پَنٕنۍ زندگی ییٚتہِ ناربلسٕے منٛز زامُت تہِ چھُس بہٕ پرٛٮ۪تھ آمُت تہِ چھُس بہٕ تعلیٖم تہِ چھُ مےٚ ییٚتی حٲصِل کوٚرمُت میٹرِک تہِ چھُ مےٚ ییٚتی کوٚرمُت تَمہِ پَتہٕ لوٚگُس بہٕ پَتہٕ درٛاس بہٕ کالیج کُن کالیج پیوٚو اَڈوَتے مےٚ بَنے نوکری تہِ کٔر مےٚ محکمہِ پُلیٖسَس منٛز گۄڈٕ لَجیوس ماسٹر تَمہِ پَتہٕ لوٚگُس ماسٹر محکمہِ پُلیٖسَس منٛز 17 ؤری کٔرۍ مےٚ نوکری 17 ؤرۍیَن منٛز 17 ؤری گٔژھِتھ چھُس بہٕ وٕنکٮ۪س گَرے رِٹایر اِبتِدا میون گوٚو نوکری دورانٕے مےٚ گوٚو صوفیتُک شوق نوکری دورانٕے ییٚمہِ ساتہٕ ییٚمہِ أکِس اِنسانَس ییٚمہِ ساتہٕ ذہن رُت آسہِ ذہن پازِٹِو آسہِ ذہن حَقَس کُن لَمان آسہِ تیٚلہِ چھُس بٕتھِ حَقٕے نیران یِہوے ذہن اوس مےٚ لۄکچارٕ پٮ۪ٹھٕے کہِ رۄب العالمیٖن رحمتہِ لِل عالمیٖن صلی اللہ علیہ وسلم فضلا گوٚژھ کیٚنٛہہ بَنُن آز قۄدرَت یُتھُے پُلسَسٕے منٛز گوٚو مےٚ ذہن مےٚ دوٚپ نہ پیٖر بِنا چھُنہٕ اِنسان نامُکمل پانا یوٚتانۍ رہبر آسہِ توٚتام چھَنہٕ زِندگی سفل کیٚنٛہہ ییٚمہِ ساتَن رہبر أکِس اِنسانَس میلان چھُ رہبر چھُ أمِس اَصلٕچ وَتھ ہاوان اَصلٕچ وَتھ ہاونہٕ خٲطرٕ گوٚوُس بہٕ رابر پاکَس نِش رابر میون اوس تٔمِس ٲسۍ وَنان عظم صٲب عظم صٲب صوفی عظم دیٖن وَنان ٲسۍ عظم صٲب تِم ٲسۍ چَک ترٛیرَن روزان سُہ اوس ٹنٛگمَرگ ایریاہَس منٛز اَکھ علاقہٕ اَکھ تِہٕنٛز زبان ٲس پہٲڑی تِم ٲسۍ نہٕ کٲشُر بولان کیٚنٛہہ تِہُنٛد پَتہ اوس سُہ اوس محکمہِ پُلیٖسَس منٛز گۄڈٕ 10-12 ؤری کٔرِتھ محکمہِ پُلیٖسَس منٛز نوکری کٔرِتھ أتھۍ منٛز اوس اَکھ فقیٖرا تٔمِس ٲسۍ وَنان لَس صٲب سُہ اوس بونیار اوٗڑی ہُنٛد تَس اوس پَڑاو یوٚتانۍ یہِ اَستان چھُ اَکھ لاوِ فوجی سُہ اَستان چھُ تُہۍ بٕتھِ یِوان روڈَس پٮ۪ٹھ توٚتانۍ تھوٚو تٔمۍ سُنٛد چَکر تَمہِ پَتہٕ اوس سُہ یَتھ سٲنِس گَرَس منٛز تہِ یِوان تٔمۍ سٕنٛز یہِ نظرِ سۭتۍ اوس تٔمِس یۄس نظرِ عنایتھا تٔمۍ کوٚرمُت تٔمۍ ترٛٲو نوکری ووکری گَرٕ اوس عیال ٲسۍ بَچہِ زٕ ترٛےٚ ٲسۍ تِم تہِ گٔے تٔمۍ سٕنٛدِ زِندگی منٛز رحمتیا خانٛدارِنۍ ٲسٕس سۄ تہِ ٲس چھَپٲنی منٛز أمۍ ترٛوو گَرٕ بار گوٚو یہِ رۄب سٕنٛدِ وَتہِ منٛز فَنا أتھۍ منٛز اوس سُہ
مے تہ کو اکھ ملاقاتہ بزری مے اوس یہ دوس یس رشتہ دی تہ اس دوستنی تہ اس یم اس میں دوس وس تہ مس نش گژھان تہندی دوستس یس تہندی زری وت وے توت تت وات نس سیتن گوس موت مین تین ساتن یم سات مے تہند روز ناز وش تہندی روز ناز وش سی گوس موت مین مے تم نہ مے ملے سکون جناب شکر الحمدللہ رب العالمین تم ونی کت کت بوزتھی مان ژ اتہ پان کنن ییمہ ساتہ راہبرس نش انسان گژھان اتہ پان آسان کنن مے کور پن پان پیش تم ونی کت کت سران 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 چھس ونیکن اتھ گژھت سوے کت سران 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 ییمہ ساتن اکھ انسان کت چھ سران پتہ چھ امہ منز حاصل کیٚنٛہہ نتہٕ کیٚنٛہہ گژھان ییٚمہِ ساتہٕ حٲصِل چھُ گژھان یہِ چھُ برٛونٛہہ کُن پیٚوان پتہٕ وٕچھ حظ لِہٰذا کٔرِتھ أکِس انسان سٕنٛدِ خٲطرٕ چھِ رہبری ضروٗری نتہٕ چھُ انسان نامُکمل وۄنۍ دَپکھ ژٕ اَتہِ کَرکھ ژٕ وۄنۍ سوال دَپکھ کَتھ کیٛاہ چھُنہ اَتہِ چھُنہ سوال پٲدٕ سپدان کَتھ ہے بوٗزِ سۄ کۄس کَتھ بوٗزِ کَتھ چھِ لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وسلم ییٚمہِ سۭتۍ أسۍ مُسلمان چھِ اول چھُ کٔلمہٕ دوٚیِم چھِ نٮ۪ماز ترٛیٚیِم چھِ روز ژوٗرِم چھِ زکات پٲنٛژِم چھِ مگر گۄڈٕ گژھِ اَسہِ کٔلمہٕ مُکمل گژھُن ییٚمہِ ساتَن اَسہِ کٔلمہٕ مُکمل گژھِ تیٚلہِ زانو أسۍ نٮ۪ماز کیٛاہ چھِ تیٚلہِ چھِ سٲنۍ نٮ۪ماز تہِ مُکمل تیٚلہِ چھِ سٲنۍ نٮ۪ماز تہِ مُکمل نٮ۪مازِ منٛز ییٚمہِ ساتہٕ اَسہِ کٔلمہٕ زوٗن پَتہٕ چھُ دوٚیِم پھٕٹان نٮ۪ماز نٮ۪ماز چھُ گۄڈنٮ۪تھٕے چھِ وَنان مثلاً اصلات مہراج المومنین نٮ۪ماز چھِ مومنہٕ سٕنٛدِ خٲطرٕ مہراج یا باقٕے مِثلات یہِ تھٲیِو قٲیِم یا اصلات اِماد الدیٖن نٮ۪ماز حظ چھِ دیٖنٕچ بُنیاد نٮ۪ماز چھِ دیٖنٕچ بُنیاد مگر بُنیٲدی کَتھ گژھِ اَسہِ تَرٕنۍ کٔلمہِ فِکرِ ییٚمہِ ساتہٕ أکِس اِنسانَس یہِ کٔلمہِ فِکرِ چھُ تَران أمِس چھِ وُسَتھ یِوان أمِس چھِ وُسَتھ یہِ کَلَب بَنان کٔلمہِ کیٛاہ چھُ کٔلمہِ چھُ لا الہ الا اللہ بَس یِمَے ڈاے حرف چھِ یِم لا الہ الا اللہ یہِ کَتھ واتنٲو اَسہِ نِش محمد رسول اللہ صلی اللہ علیہ وسلم ییٚمہِ ساتَن سانٮ۪ن کَنَن کٔر محمد رسول اللہ صلی اللہ علیہ وسلم تیٚلہِ چھُ أسۍ وٕنۍکٮ۪نَس سۄ کَتھ یَتھ برونٛہہ کُن پَکان وۄنۍ چھِ اَسہِ یہِ کَتھِ سۭتۍ چھُ زانُن پَتہٕ محمد صلی اللہ علیہ وسلم کَتھِ سۭتۍ چھُنہٕ اَسہِ گۄڈٕ محمد زانُن گۄڈٕ چھُ اَسہِ پیٖر زانُن پیٖر واتنایہِ اَسہِ ہُتھ مقامَس پٮ۪ٹھ پَتہٕ چھُ محمد زانُن صلی اللہ علیہ وسلم ییٚمہِ ساتہٕ اَسہِ محمد زوٗن محمدٕے چھُ اَسہِ وَنان خۄدایَتھ کیٛاہ چھِ ییٚمہِ ساتہٕ أسۍ اوٚتُتھ واتان چھِ یہِ چھُ اَکھ سواگرا اَکھ یَتھ ییٚمہِ آگرٕ منٛز یہِ کَترو چھُ نیران ییٚمہِ آگرٕ منٛز یہِ کَترو چھُ نیران یہِ کَترٕ چھُ چٮ۪وان یہِ مان تہٕ ژٕ اَتہِ چھُ یہِ طٲلِب یہِ کَترو چھُ طٲلِب چٮ۪وان یِہوٚے کَترو چھُ پَتہٕ دٔریاو تہِ بَنان مگر کَتھ کَتہِ چھِ نیران آگرٕ منٛز ییٚمہِ ساتہٕ آگرٕ منٛز کَتھ درٛایہِ یہِ درٛایہِ محمد عربی صلی اللہ علیہ وسلم نِش کَتھ یہِ اوس وٕنیُک تانۍ شِن بہٕ شِنہٕ شِنہٕ بہٕ شِنہٕ شِنہٕ بہٕ شِنہٕ بٔزٲری پیٖر یہِ اوس یوٚتتھ اَسہِ تہِ کٔر کوٗشِش اَسہِ دوٚپ یہِ کَتھ زانہو أسۍ یہِ گٔژھ سَر اَسہِ گژھِ یہِ کَتھ گۄڈنٮ۪تھٕے چھِ اَتھ کَتھِ منٛز چھِ ترٛےٚ حرف یِوان لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وسلم اَتھ منٛز چھِ یِوان ترٛےٚ لا یہِ چھُس بہٕ اوپُن پٲٹھۍ کَتھ وَنان اَتھ منٛز چھِ یِوان ترٛےٚ لا أسۍ چھِ کَران کٲم مےٚ چھُ اَکھ مِصر اَکھ ووٚنمُت لہ کوٚرُم پانَس لہ کوٚرُم پانَس لالا زیوٗنُم لالا زیوٗنُم پَنٕنُے پان لہ کوٚرُم پانَس لالا زیوٗنُم پَنٕنُے پان پنٛنے پانَس یہِ معشوٗق نیوٗرُم معشوٗق نیوٗن چھُ نبی نوٗران صلی اللہ علیہ وسلم ییٚمہِ سٕنٛدِ خٲطرٕ یہِ کاینات پٲدٕ آیہِ کَرنہٕ سون معشوٗق چھُنہ سُے حضرت کَتھا کَلٲمی معاف تۄہہِ ووٚنوُ اَتِنَس گۄڈٕ چھُ آسان لا کَرُن پنٛنِس پانَس پَتہٕ چھُ پَنٕنِسٕے وجوٗدَس منٛز یہِ سَر گژھان سَر کَرُن أسۍ کَرو اَتنَس چھُ سوال اَکھ وۄتھان یہِ لا کَتھ چیٖزَس چھُ لا چھُ دَپان لہ کَر پانَس شابَن خیر پُن وعلیکُم السلام أسۍ بات لا چھُ کَرُن مثلاً گۄڈنٮ۪تھٕے چھُ یہِ درٛاو سورُے مذہب درٛاے اگر أسۍ قۄران چھِ کِتاب اَکھ اَتھ کِتابہِ کُس چھِ زبان دِوان اَتھ چھِنہ أسۍ یہِ زبان دِوان ییٚمہِ ساتہٕ أسۍ اَتھ زبان دِمو تیٚلہِ چھِ یہِ بولان یہِ کِتاب تیٚلہِ چھِ ظٲہِر گژھان گوٚو اَتھ چھِ اَسے زبان دِنۍ لا چھُ اَسہِ کَرُن گۄڈنٮ۪تھٕے چھِ اَسہِ پَنٕنہِ پانہٕ منٛز بُرٲیی مِٹاوٕنۍ بُرٲیی گوٚو ختم کَرُن یَتھ أسۍ وَنان چھِ نفسِ اَمارا نفسِ یِم چھِ ترٛےٚ نفس نفسِ اَمارا نفسِ لوام نفسِ مطمین نفسِ اَمارا گوٚو سُہ نفظ اَکھ اِنسان چھُ غلط کَران پَتہٕ چھُ اَسنہٕ ہَن اَتراوان تہِ چھا مےٚ توٚگ یہِ غلط کَرُن نفسِ لوامہٕ گوٚو سُہ نفظ
یہِ چھُ کَران کٲم غلط کٔرِتھ چھُ پَتہٕ پَشتاوان ہے پاک پَروَردِگارَن مےٚ نہ پَزِ ہے نہٕ غلط کَرُن کینٛہہ وۄنۍ گوٚو مےٚ غلط سُہ چھُ بخشہِ بخشَن وول سُہ چھُ غفورُن رحیٖم سُے تہِ چھُس کَران دَپان چھُس بہٕ گٔژھ نہٕ یہِ غلطی گژھٕنۍ وۄنۍ گٔیَم وۄنۍ بخٕج گوٚو نفسہِ لَوامہ نفسہِ مُطمعین نہ گوٚو سُہ نفوٗظ یہِ ہیٚکہِ نہٕ غلطی کٔرِتھ أمِس چھِ ہُم دۄنوَے أمۍ آسان سَرٕ گٔمٕتۍ ہُم نفس پَتہٕ چھِ یہِ مُطمعین نفس بَران بَنان یہِ چھُنہٕ پَتہٕ غلط کَران کینٛہہ وۄنۍ وَنان چھِ بہٕ ہُتھ کَتھ چھِ ہُہ چَلان کٲشِر پٲٹھۍ کہِ لا کَتھ چھُ وَنان لا چھُ وَنان لا چھُ اِنکار لا چھُ اِنکار یہِ چھُ کُنہِ چیٖزَس اِنکٲری کَرُن اِنکار کَرُن یہِ چھُ کُنہِ چیٖزَس اِنکار کَرُن یہِ چھُ پَنٕنِسٕے وجوٗدَس اِنکار کَرُن ہے نہ پانَس نہ چھُکھ نہٕ کِہیٖنۍ وۄنۍ چھِ اَمہِ منٛز اگر ژٕ کِہیٖنۍ چھُکھ تیٚلہِ چھُکھ تہِ چھُکھ کیٛاہ أسۍ دِمو سُٹ پٲٹھۍ مِثال دِمَے ژےٚ بہٕ مثلاً یہِ زوٗ چھُ یہِ کُہُنٛد چھُ یہِ چھُنہ رۄبُ العالمیٖن سُنٛد زوٗ یہِ چھُنہ رۄبُ العالمیٖن سُنٛد زوٗ اَسہِ چھُنہ أچھَن گاش یہِ چھُنہ رۄبُ العالمیٖن سُنٛدُے گاش اَسہِ چھُ أسۍ چھِ موٗمٮ۪نٛٹ کَران أسۍ چھِ وۄتھان بیٚہوان کَتھ کَلام وَنان یِم اَسہِ پَنٕنہِ زور أسۍ کَران یِکٕے زور چھِ أسۍ کَران ییٚلہِ أسۍ تٔمِس زوٗ دیُت ییٚلہِ اَسہِ رۄبُ العالمیٖن طاقت دیُت تٔمۍ سٕنٛدِ طاقتہٕ سۭتۍ چھِ أسۍ موٗمٮ۪نٛٹ کَران کَتھ کَران أچھَن گاش اَتھَن مان ژٕ موٗمٮ۪نٛٹ وغٲر وغٲر گوٚو اَتھ زُوَس چھَنہٕ یہِ چھُنہٕ زوٗ غلط کٲری منٛز خرٕچ کَرُن کیٚنٛہہ تِکیٛازِ یہِ چھُنہٕ پَنُن کیٚنٛہہ یہِ چھُ نیکو اَتھ چھُ نیک کامٮ۪ن خٲطرٕ خرٕچ کَرُن یہِ زوٗ ییٚمہِ ساتہٕ اَکھ اِنسان اَتھ رۄب سٕنٛدِس زُوَس نیک کامٮ۪ن منٛز خرٕچ کَرِ یہِ زوٗ چھُ پھۄلان اَتہِ چھِ دَرواز یَلہٕ گژھان اَتہِ چھِ نوٗرٕکۍ دَرواز یَلہٕ گژھان اگر اللہ تعالیٰ بَچٲیِن اللہ تعالیٰ بَچٲیِن اگر یہِ غلط کٲری منٛز خرٕچ گژھِ یِہوٚے زوٗ چھُس پَتہٕ وُٹھنہٕ یِوان دَپان چھُس پَروَردِگارَس ہے میٛٲنۍ زوٗ دِژام یہِ اَمانَت اوسُے پَتہٕ دِمہٕ بہٕ یِتھ پٲٹھۍ مِثال یہِ ہَسا یہِ جِنابی علی یہِ ہَسا یہِ مان ژٕ یہِ چھُ کَرُن رۄب سٕنٛزِ وَتہِ منٛز خرٕچ لَنتھَن آلو بِرحتا تُم ہیٚکو مےٚ ما تُہۍ پوٚن چھُنا قرآن گوٚو خرٕچ کَرو اَپنی پیٛارے چیٖز گوٚو اللہ کے رحمٕے اگر بَلایی چھِ اَتھِ ہُہ یہِ اَپنی پیٛارے چیٖز یہِ کَتھ ٹوٹھ چیٖز کیٛاہ چھُ اَسہِ یہِ چھُنہ زوٗ گوٚو اَسہِ چھُ یِہوٚے زوٗ یہِ چھُنہٕ پَنُن کیٚنٛہہ یہِ چھُ وَنان رۄب اَتہِ اَپنی پیٛارے چیٖز گوٚو سون ٹوٹھ چھُ خۄداے گوٚو اَسہِ چھُ یِہوٚے ٹوٹھ زوٗ خۄداے سُنٛد یُس اَسہِ ٹوٹھ چھُ یہِ رۄبہٕ سٕنٛدِ وَتہِ منٛز خرٕچ کَرُن اگر بَلٲیی حٲصِل اَسہِ کَرٕنۍ چھِ اگر عزت حٲصِل چھُ اَسہِ کَرُن اگر نوٗرٕکۍ دَروازٕ یَلہٕ رِزقٕکۍ دَروازٕ رحمتٕکۍ دَروازٕ چھِ یَلہٕ گژھان ییٚمہِ ساتہٕ رۄبہٕ سٕنٛدِ وَتہِ منٛز اَکھ اِنسان یہِ زوٗ خرٕچ کَرِ یا مگر اَتہِ وَنو أسۍ یہِ نہ چھُنہٕ پانہ پَنُن کیٚنٛہہ یہِ تہِ ہیٚکہِ رۄبہٕ سُنٛدُے زوٗ گوٚو اَتھ چھُ اَسہِ زَبردَس احتِیاط کَرُن ییٚمہِ ساتہٕ احتِیاط کَرو اَتھ چھِ پَتہٕ رٲچھ کَرٕنۍ دَپان زُوَس کٔرۍزِ رٲچھ اَتھ چھِ رٲچھ کَرٕنۍ رٲچھ کیٛاہ چھَس کَرٕنۍ رٲچھ چھُ یہِ چھُ اَصلی وَتہِ منٛز پَتہٕ چھِ اَتھ منٛز مثلاً اللہ تعالیٰ ہَن سوٗز قۄرانہِ پاک مِرزاے تہِ محمد صلی اللہ علیہ وسلم ووت قۄرانہِ پاک چھُ اَسہِ نِش سُہ کِتاب اَکھ یِم یۄس وضاحت کٔرِتھ چھِ یہِ چھِ وضاحت کٔرِتھ یہِ کِتاب اَتھ کِتابہِ سام ہٮ۪تھ چھُ پَتہٕ اَسہِ اَمہِ کِتابہِ منٛز یِنہٕ حٲصِل گژھِ عمل کٔرِتھ اَتھ کِتابہِ پٮ۪ٹھ اَتھ منٛز چھُ حُکُم احکامہِ رۄبُ العالمیٖن چھُ اَتھ منٛز چھُ حُکُم اَسہِ پٮ۪ٹھ اَتہِ سَپدان یِتھو یارا یِتھ پٲٹھۍ یہِ نہ غلط کٔرِو اگر ہا غلط کٔرِو یہِ حظ چھُ اگر ہا ٹھیٖک کٔرِو یِتھ پٲٹھۍ گوٚو یِمَن احکامَن پٮ۪ٹھ عمل کٔرِتھ چھُ اَمہِ منٛز اَسہِ کَران کٲم اَسہِ چھُ نیران اَمہِ منٛز کیٚنٛہہ سُہ گوٚو ییٚمہِ ساتہٕ اَسہِ اَتھ لاکُر اَسہِ چھُ لاس پٮ۪ٹھ گۄڈٕ کَتھ ییٚمہِ ساتہٕ مۄکتٕے چھِنا کَتھ ییٚمہِ ساتہٕ لاس پٮ۪ٹھ اَتہِ بَچہِ اَسہِ زٕ لا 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 گوٚو لالا اَتہِ بَچاو لال پَنُن ییٚمہِ ساتہٕ یَتھ نَفٲیی کٔر یِژھ بات کیٛاہ آو لال لال کَمہِ منٛز کھَسہِ لال چھُنہ سَمنٛدرَس منٛز آسان لال چھُ سَمنٛدرَس منٛز آسان سَمنٛدرٕ منٛز چھُ لال حٲصِل کَرُن سَمنٛدر وَنو یہِ چھُ وجوٗد یُس چھُ آسان یہِ چھُ سَمنٛدرٕے یہِ وجوٗد چھُ سَمنٛدر اَمے سَمنٛدر منٛز چھُ لال حٲصِل کَرُن یہِ چھُنہٕ ہنٛگ منٛگ حٲصِل گژھان کیٚنٛہہ حضرت تُہٕنٛز کَتھ روٗزِنۍ موٗجوٗد حظ یُس زَن یہِ فلسف چھُ ییٚمیُک تۄہہِ اِشارٕ دِتو یِہوٚے کلمے مُبارک چھُ آسان کَرُن سَر ٹھیٖک اَتھ کُن چھُ شیخ العالم صٲبَن تہِ اِشارٕ دیُتمُت لا الہ الا اللہ صحیح کوٚرُم وحی کوٚرُم پَنُن پان گوٚو یہِ چھُ مطلب تصوُفَس منٛز چھِ یہِ کَتھ واریاہ زیادٕ اہم یِہوٚے کلمے مُبارک گژھِ گژھُن سَر وۄنۍ چھُو تُہۍ وَنان گۄڈنٮ۪تھ چھُ پیٚوان اِنسانَس یوٚتام مےٚ سَمجھ آو تُہۍ چھِو وَنان گۄڈنٮ۪تھ چھُ اِنسانَس پیٚوان نفسِ اَمارٕ حظ کَرُن لا چیٖزَن تَمہِ پَتہٕ ہسا چھُ گژھان اِثبات بِلکُل تہٕ
اس بات کتھ چیزس کن چھ گژھان اس بات گو بونے کتھ مثلا آد یاو لا الہ الا اللہ لا الہ الا اللہ آدم سے پیولا لا الہ الا نو نبی اللہ لا الہ الا اللہ ابراہیم خلیل اللہ لا الہ الا اسماعیل ذبی اللہ لا الہ الا عیسیٰ روح اللہ لا الہ الا اللہ موسیٰ کلیم اللہ لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وسلم گو لا الہ کت پہ آو یاو حضرت آدم سند پہ تا این دم اچھا تمو تہ کور لا الہ تحقیق ات بنے صفی اللہ تمو تہ کور لا الہ بہ کر امہ تہ سوال اکھ گو کلمہ پرن ٹھیک چھا صوفیت چھ ہیچھناوان اسہ کلمہ سرن پرنس تہ سرنس فرق فرنس اس کر تو یہ اتنا وضاحت تھوڑا آسان زبان بوز ام ساتن بوز کلمہ کت کر چھ صوفی حضرات سرن بوز سرن گو اس پٹھن مثلا میں نے سکون نہ تیر لاہ کر پانا شاہ بنا کھیر بون لاہ ام ساتن گو یہ گو پنن آسن گو ختم پنن آسن ماش یہ ماش پنن ماش کی یہ کون چھ یہ چھ رب اس چھ نہ خدائی خدائی کرن ان ذات خدائی خدائی کران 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 پتہ چھ خدائی یت سپتن مز ظاہر گسا او صاف اتی تی اتی چھ او صافن کن مثال کم صفر مثال بوس ام صفت چھ اللہ تعالی ہن اکس انسان اس نو بالکل پواد گمت مثلا حضرت رسول کریم صلی اللہ علیہ وسلم سوار یار سپتی صدیق سپتی صدیق کیا گو سپتی صدیق چھ پوز یہ زبان چھ نایس پوز بناوین اچھا سفتی عمر عدل اکس مسلمان اخ مسلمان گھنا عدل آسن سفتی عمر گو خیا حجاب سفتی عثمان گو خیا حجاب اللہ تعالیٰ ہن دس چشم ان من گھنا حیا حجاب پاد گو سفتی سفتی علی گو اخ مسلمان گھن بغیرت آسن کی گھن باغیرت آسن ام سات مسلمان باغیرت آس تیل چھ مسلمان اگر بغیرت آس تیل چھ مسلمان کی اللہ تعالیٰ ہن کر یہ تھو سپتن من جرت یہ تھو اللہ تعالیٰ ہن تھو یہ سپتن من جرت یہ بنو اللہ تعالیٰ ہن یہ آدم دمس تک میون خلیف سہ بنی اتھ من گو خلیفس کانہہ پاور خلیفس کانہہ طاقت پواد اللہ تعالیٰ ہن تھومت اتھ مز دمس یہ طاقت کر ثہ ظاہر یہ ظاہر کرنے خاطر تھو تم واضح کتاب چھ اسہ اما یہ قرآن پاک قرآن یا قرآن پاک قرآن پاکس سام ہیت پتن ہاتھ اس عمل کرو امن سپتن چھ اس کام ہی امن سپتن چھ اس کام ہی تلا صدیق کیا گو صدیق گو پوز اس کیا جو انہوں نے پوز تلا عمر اس عدل دار یا تم سنی خطر اک سب کھا اک اس کیا کرو نہیں عدل اچھا حیا حجاب تھاو احترام حیا حجاب احترام احترام یہ تھو یہ سفتی عثمان یا علی علی سن صفت سہ اس بہادر جوت اس تمس اچھا علم علم سمان رسول کریم صلی اللہ علیہ وسلم علم سمان رسول کریم سمان علم شہر علم شہر رسول کریم صلی اللہ علیہ وسلم امی دروازہ علی کرم اللہ تعالیٰ وچ وہ دروازہ زانون ییم سات اس دروازہ زانون اد گسو ات علم کس شہرس من داخل کتنا گوچن دروازہ ژھانڈن گو گوڈنک مقام گوڈنک پڑاو اس گھو گو درواز نش وات درواز علی کرم اللہ تعالیٰ واجو ام درواز اچھن اد اچھو علم کس شہرس من وہ دن سے بہت ظاہر کرتھ درواز گھس یہ ات وجود من درواز یہ ات وجود من درواز علی کیا گو یہ تی سر کر یہ وجود مز وہ کرہ بہ تھی حضرات نش سوال گڈ کرہ بہ تھی گزارش چونکہ سون یوزن پروگرام یہ بڑ مختصر آس کرو باقی سوال تو شامل پروگرام اوے مختصر نی سوالن جواب روز جان مختصر الفاظن مز اتنا وتھان سوال حض تہ ون وجود وجود سی مز یہ سر گھن مطلب دروازہ کیا صفت علی ات عام انسانس سمجھی تران یہ وجود یہ انسان یہ نظرن تل اندر کیا امس یوت کہ یہ ساری چیز اکس انسان سر اندر امس رب سند رب سند امر عامر رب ات مز زو بنت زو بنت یہ امر ام سنس ون روح یہ امر بنت امر ام سن رب سند امر ات مز زو بنت گو ام سات رب سند امر امر گو یہ اس ات پالن کر یہ پالن یہ امر رب سند امر آ یہ فرمان یہ فرمان رب سند پالن یم سات رب سند فرمان پالو تیل اس وسعت حاصل گھن تیل وجود سر گھن تیل امے مز امے مز سوری نیران
یِمَن منٛز چھُ سورُے نیران. دَپان یہِ چھُ درمیان, یہِ چھُ اَندَر تہِ, یہِ چھُ نٮ۪بَر. یہِ اَسہِ یِم تَمام کایناتَس منٛز یَتھ منٛز چھِ مِنرَلٕز چھِ, باقٕے یِم چھِ اَجناس چھِ, یِم چھِ سٲلِم ییٚمِس آدمَس منٛز ٲسۍ. آدمَس دَپان وَجَل نہ مِنَر ما کُل شایِن ہاے, یہِ بَنووُن آبُک. زیادٕ پَہَن چھِ یَتھ منٛز آبٕے, ترٛےٚ حظ چھِ یَتھ آب, اَکُے حظ چھِ یَتھ خۄشکی. گوٚو قۄران چھُ وضاحت کَران وَجَل نہ مِنَر ما کُل شایِن ہاے, معنی یہِ زِندگی کو پانی سے پیدا کیا ہے, گوٚو آب سۭتۍ کوٚرُن پان. گوٚو یِم اَنسَر چھِ زانٕنۍ. یہِ زٔمیٖن تہِ چھُ یَتھ منٛز, یہِ چھُنہ میٚژِ ہُنٛد تہِ, میٚژِ ہُنٛد چھُ أمِس منٛز گژھِ نہ یہِ خٲصیت تہِ ظٲہِر گژھٕنۍ. میٚژِ ہُنٛد چھُس بہٕ, یہِ خٲصیت چھِنہ أمِس منٛز, میٚژِ ہٕنٛز خٲصیت چھِ یہِ گژھِ نَرم آسُن. میٚژ چھِنہ نَرم, ییٚمہِ ساتہٕ میٚژ نَرم چھِ یہِ اَتھ منٛز چھِ گُل تہٕ گُزار پھۄلان. گوٚو یہِ خٲصیت تہِ گژھِ چھِ أمِس منٛز یہِ زٔمیٖن ہِنٛز خٲصیت, یہِ گژھِ نَرم آسُن. ییٚمہِ ساتہٕ نَرم مِزاز آسہِ اِنسان, نَرمی آسٮ۪س, یہِ ہَسا اَمہِ سۭتۍ تہِ چھُ ظٲہِر گژھان أمِس یِم یہِ ہَسا یِم مان ژٕ یہِ چھُ پھۄلان, اَتھ زٔمیٖنہِ منٛز چھُ پھۄلان. یِتھَے پٲٹھۍ یَتھ منٛز نار تہِ چھُ, یَتھ منٛز آگ. مثلاً اگر أسۍ زَبٲنۍ سۭتۍ تِژھ کَتھ کَرو ییٚمہِ سۭتۍ نار چھُ دُنیاہَس لَگان, گوٚو یہِ نار چھُنہٕ أمۍسٕے منٛز, اَتھ چھُنہٕ أمِس قابوٗ کَرُن. اَتھ کُس چھُ, اَتھ کُس چھُ, اَتھ نارَس کُس چھَوراوان, اَتھ چھُ آب چھَوراوان. گوٚو یہِ آب تہِ چھُ أمۍسٕے منٛز. گوٚو چھُس دَپان ہے یارا بہٕ چھُس سۭتۍ, یَنہٕ اَسہِ نار تہٕ بہٕ کَرٕ کٔہ کَرٕ. أمِس چھُ یہِ تہِ آب تہِ أتی سۭتۍ. گوٚو یہِ زَبان تہِ چھِ, یہِ چھِ نارٕ تہِ منٛز بَنان. اَتھ زَبٲنۍ چھِ رٲچھ کَرٕنۍ. یہِ چھُ مان ژٕ وۄنۍ وَنہٕ ہا ژےٚ بہٕ نَنجَر, نَنجَر وَنیم نہٕ وَنُن کیٚنٛہہ, تِکیٛازِ یِم چھِ تِم علامات أکِس اِنسانَس منٛز پٲدٕ گژھان. تہٕ یہِ چھُ کینٛژاہ چھُ یہِ تھاوان, یہِ چھُ پٮ۪وان کینٛژاہ تھاوُن چھُپٲیِتھ. نہ حظ, تیٚلہِ کِتھ پٲٹھۍ گژھِ یہِ کَتھ مطلب اَنڈَرسٹینٛڈ, اگر مطلب أسۍ کَتھ کانٛہہ چھُپٲیِتھ تھاوو. وٕچھ حظ, أسۍ چھِ یَژھان کہِ عام اِنسانَس تانۍ گژھِ کَتھ واتٕنۍ. بہٕ وَنہٕ ییٚلہِ أسۍ وَنان چھِنہ کٲنٛسہِ حضرت, اَسہِ ؤنۍتو اَگو کلمہٕ پَرُن, نہ گوٚو سَرُن, پَتہٕ کیٛاہ چھُ اِنسان کیٛاہ کیٛاہ چیٖز چھُ وٕچھان. پَتہٕ چھِ اَتھ اَکثر جواب مِلان یی, نہ حظ یہِ چھُ آسان سِر, یہِ چھُنہٕ نٮ۪بر ترٛاوُن کیٚنٛہہ. مگر تَمہِ باوجوٗد ما یی, اَمہِ سۭتۍ ما یی عام لُکَن سَمجھ یہِ کَتھ کِہیٖنۍ, یوٚتَن تام نہٕ أسۍ اِشارٕ دِمو. بہٕ دِیو اِشارٕ, بوز اِشارٕ. گوٚو بہٕ وَنہٕ کَتھ, اَسہِ چھُ بُنیٲدی چھُ تَمام بہٕ اِن اللہ کٔتھی نبی آلجی آمُن صلی اللہ وسلم وسلم خُد خۄدا اپنے مَلایکُن کے ساتھ محمد پر دروٗد اور سلام بیجتا ہے. پانہٕ خۄدا ملایک ہٮ۪تھ چھُ محمد صلی اللہ علیہ وسلم دروٗد تہٕ سلام بیجان. اے ایمان والیو, تُہۍ تہِ سوٗزِو دروٗد تہٕ سلام محمد عربی صلی اللہ علیہ وسلم پٮ۪ٹھ. گوٚو محمد بنیو خۄداے سُنٛد صلی اللہ علیہ وسلم, محمد بنیو خۄداے سُنٛد تہِ معشوٗق. ییٚمہِ ساتہٕ خۄدا سُنٛد معشوٗق بنیو, سون تہِ چھُنہ معشوٗق یِہوے چھُنہ, أسۍ چھِنہ. گوٚو ییٚمہِ ساتہٕ رۄبہٕ سُنٛد معشوٗق چھُ, سون تہِ چھُ معشوٗق. گوٚو أسۍ تہِ چھِ دروٗد تہٕ سلام بہ حُکمہِ خۄدا بذاتہِ محمد صلی اللہ علیہ وسلم سوزان. ییٚمہِ ساتہٕ اَسہِ برونٛٹھ کُن چھُ یِوان, أسۍ چھِ کَران کٲم, ییٚمہِ ساتہٕ أسۍ عطایاتَس منٛز چھِ پَران السلام علیکم یا ہے نبی, اَسہِ چھِنہٕ یہِ حٲضِر تہٕ نٲضِر زانان, أسۍ چھِنہٕ یہِ حٲضِر تہٕ نٲضِر زانان. تِکیٛازِ حیات چھُ حیاتَن نبی, أسۍ چھِنہٕ یہِ حٲضِر تہٕ نٲضِر زانان. تیٚلہِ چھِ أمِس أسۍ اَسلام, بہٕ کَرٕ أسۍ اَسلام علیکُم. ییٚمہِ ساتہٕ مےٚ ژٕ برونٛٹھ کَنۍ چھُکھ, ژٕ کَرَکھ وعلیکُم سلام. ییٚمہِ ساتہٕ سُہ مےٚ یۄس بَچہِ برونٛٹھ کَنۍ سُہ, گوٚو یِتھَے پٲٹھۍ گژھِ حٲضِر نٲضِر. ییٚمہِ ساتہٕ اَکھ فقیٖر خۄدا چھُ, أمِس چھُ آسان حٲضِر تہٕ نٲضِر. یِتھ پٲٹھۍ ژٕ تہٕ بہٕ چھِ, یِتھَے پٲٹھۍ فقیٖر خۄدایَس نِش چھِ آسان برونٛٹھ کَنۍ حٲضِر نٲضِر. اَیان سورُے, أمِس چھُنہٕ آسان, أمِس چھُنہٕ آسان یہِ بوز. أچھَن چھِ ژور قٕسٕم, أچھ چھِ تَمام, مگر أسۍ چھِ جانوَرَن تہِ, أسۍ چھِ ہوٗنٮ۪ن تہِ, أسۍ چھِ باقٕیَن تہِ, أسۍ چھِ اِنسانَن تہِ, أسۍ چھِ. مگر یِم أسۍ چھِ گژھان چشمہٕ بَنان, یِمَے أسۍ چھِ چشمہٕ بَنان. ییٚمہِ ساتہٕ یِم چشمہٕ بَنے, چشمہٕ چھُ گاش یِوان اَمے أتھۍ گاشَس پَتہٕ پَتہٕ, گاشَس پَتہٕ پَتہٕ, گاشَس پَتہٕ پَتہٕ پَکان چھِ, گاشَس پَتہٕ پَتہٕ پَکان, پَتہٕ چھِ أمِس دیٖدٕ بَنان. ییٚمہِ ساتہٕ أمِس دیٖدٕ بَنے چھُ, دیٖدَن چھُ دیٖدار, دیٖدَن چھُ دیٖدار. پَتہٕ چھِ یِمَے چشمہٕ, پَتہٕ چھِ ہُر تہِ. علامت کیٛاہ چھُ مطلب؟ گۄڈٕنٮ۪تھ چھِ چشمہٕ, پَتہٕ چھِ چشمہٕ. چشمہٕ کِتھ کٲٹھۍ تَرِ سَمجھ مےٚ بَنے چشمہٕ؟ أمۍ بَننَس تیٚلہِ ییٚمہِ ساتہٕ أمِس کَتھ مُنتقِل گژھِ. یہِ چھُنہٕ سُہ گژھِ أمِس, أمِس چھُ رہبَرَس کُن کُنہِ تہِ حالتَس منٛز سرخم کَرُن. ییٚمہِ ساتہٕ رہبَرَس کُن کَرِ, رہبَرٕے پیٖرَن میٲنِس مٔرِس وُسَتھ لٲجی, پیٖرٕے چھُم پوٚپَن پاپَن ناش تہٕ
چشمن گاش. اچھا اس کرو تہند رہبر سنس کت حضرت تہ کرو تہند تذکر کی یتھے بہ تمس نش گوس میری زندگی بدلے بدلے اہن حظ ہر کانہ ونان یہ کہ اس کر رہبر سن سرکھم تو رہبرن بدلو زندگی ٹھیک اس کر تو علامت امیچ حظ پیش مطلب یتھے تہ رہبر سن گیو تہ ملو سکون قلب مطلب تہند زندگی کت کڑ بدلے خاص کیا علامت خاص گو میں اخ چیز مثلا دنیا اس من مختلف رنگ دنیاس من مختلف رنگ بہت محکمہ پولیس من مے کر 17 ویری نوکری محکمہ پولیس من تمام پلسو مے زانان تم تم بوزن یہ کت کھ تلسو ون کھ تلسو ون سم آس غلط کھ زندگی من گت قابو گا پن نفس قابو کر من ارف نفس فخر فرق کوشش پیر وچان اہن خدا کر رہبری خدا پیرن کر رہی پیر ووس بہ سا پیر وچان پیر وچان یہ بہ ہک نہیں غلط بہ کیا پیر کر اگر بہ غلط کر بہ کیا جواب دن مش جواب دن مش جواب دن گو یہ امس طالب اعتقاد اعتقاد یور نا کہ بلکہ یم سات وقت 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 واتان ووت یہ اس پتہ کہ نت کہ ہاوان یم سات ہاوان اس پتہ اس یہ وچان مے گو تم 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 یس تم تی گیم پانس مز یم کپ بہس دان بہ ٹھٹ پلو جنون جنون اس دان بہ ٹھٹ پلو کم خاطر بہس کم وچان یم سات بہ وچان اس پتہ اس پیر اس حضر آسان پیر اس دپان یہ گو پان حاصل کرن ہے نا وچن پن زور کی وچ کنس طاقت وہ ہو میں مگر یہ پانے حاصل کر گو یم سات تم یم سات تم نشاندہی کن چیز کر کن چیز کر نشاندہی پہ سہ چیز ام ہوم چیز اکوچی چیز مگر اتو تان سفر وار کر یہ حاصل کرنے خاطر سفر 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 حاصل کرنے خاطر تم دم دن یہ ذکر کرزی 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 نماز پزی پہ وزی کرزی کم یہ سا یہ رات چی رات ماز سہ پلانس مس مانی ونکس حقیقت یہ مہیت کالس اس پان آز کتر تش ہرا اش کم سن ہرا اش اس لول لول اس محمد عربی صلی اللہ علیہ وسلم امہ سن اش آسان دگنی وسان بہس گاڑی من کھسان بہس گا مے آز کتر تش آسان وسان پہ بہ رمال کر بہس وتان بہس دن کنس گھس محسوس گھن گو مے کھانا چیز یہ وتنا اتھ اچھا مسا بہ آسا ڈیوٹی بہ آسا ڈیوٹی مز تس مے گا کن سات خیال کھیت مے آسان اش وسان گو یوتان عشق اکس انسانس اکس انسانس من یوتان عشق پود گھ توتان گھس نا کھین امس گھشق عشق محمد صلی اللہ علیہ وسلم پود گھن یہ عشق چھ پہ سار نہ ات پینڈ نہ ات پینڈ تو نہ ات پورن عشقس عشقس ٹھکانے کھا البتہ یہ عشق عشق حاصل کرنے خاطر حاصل کرنے خاطر جد جہد کریں تر ون جہاد اکبر بوڑھ جہاد جہاد سے زیادہ گو جہاد اصغر بیاہ گو جہاد اکبر بوڑھ جہاد گو پن نفس قابو کر یار یہ نا غلط مثلا اللہ تعالیٰ ہن دم چشم ام دن وچنے خاطر ام پتہ رحمت چشم بنا ام عام چشم بنا کہ رحمت چشم بنا یہ رحمت چو نظر ہر کس پہ نظر ترا تاز امس یم سات ات سمندرس من گرک چھ گا امس وپر کہیں باسان مسن ہند مسلمان سکھ شیخ سنی کھین امس کن یہ الخل قوال اتھ قرآن پاک الخل خوبا سندال یم سات امس خدا ات ون امس خدا سر گا کہ خدا سند کم یہ امس یکسان بنان یکسان چہ نظر یکسان چہ نظر امس نہ دشمنی کم باسان نہ دوستی کم باسان حضرت تہ کوتا وقت گزرو پنس رہبرس سی گزر خالی ٹھٹ وری سہ گزرو کنوہ شیتھ شتوہ مئی کنوہ شیتھ کنمتھ کنمتھ نہ پی ضرورت کنس نش گھنچ نہ تم سٹھا دم شکر رب العالمس کن بس بنیادی عشق سلسلے کا بنیادی عشق سلسلے البتہ سلسلے قادری قادری سلسلے
کَتھ چھِ مطلب باسیو نہ پَتہٕ کٲنٛسہِ نِش گژھنہٕ ضوٚرَتھ کیٚنٛہہ نہ مُطمین اَسہِ ٲسۍ نہ وٕچھمٕتۍ گۄڈَے اَسہِ ٲسۍ وٕچھمٕتۍ تَمہِ ساتہٕ پیرَن اَسہِ گۄڈَے نَظارٕ ہٲے تِم نَظارٕ یِم أسۍ وٕنکیٚنَس وٕچھنٕچ کوٗشِش کَران یِم چھِنہٕ اَسہِ چشمَنٕے منٛز أسۍ چھِ وٕنکیٚنَس کوٗشِش کَران تِم گٔژھۍ اَسہِ برونٛہہ کُن یِوان تہِ چھِ تٔمۍ ٲسۍ أسۍ مُطمین تھٲیمٕتۍ یِم نَظارٕ یُس سُہ ہاوان اوس تہٕ تِم حٲصِل کَرنہٕ خٲطرٕ کٔر اَسہِ جُد جہد اِنشاء اللہ شُکُر رۄب العالمِنَس کُن تہٕ تٔتھۍ سۭتۍ چھِ أسۍ وٕچھ حظ ہر کُنہِ سِلسِلَس ہر کُنہِ طٔریٖقَس چھُ پَنٕنۍ پَنٕنۍ اَزگار آسان یِم زَن پیٖر وقتاً فوقتاً باوان چھُ اَسہِ ؤنۍتو وۄنۍ ترتیٖب سان مِثال یُتھُے تُہۍ گۄڈنٮ۪تھ گٔیو پیٖرَس نِش بظٲہِر چھُنہ سُہ ظٲہرَنٕے کَتھ وَنان سِٹاٹَس کیٛاہ ووٚنمو ساروی کھۄتہٕ بٔڑ ذِکر چھِ ذِکرِ افضل یَتھ أسۍ وَنان چھِ ذِکرِ افضل سُہ گوٚو لا الہ الا اللہ لا الہ الا اللہ أسۍ چھِنا پَران گوٚو نہ فِلحال کَرو أسۍ کَرو اَتھ چھِ وَنان ذِکرِ افضل گوٚو لا الہ ذِکرِ گوٚو بوٚڑ ذِکر گوٚو لا الہ الا اللہ بُنیٲدی چھُ وَنان سر یِہوے کَرُن لا الہ الا اللہ چھِ کَرٕنۍ کٲم گۄڈٕ چھِ یہِ زبان استعمال کَرٕنۍ کُنہِ تہِ سوٚت یہِ زبان اَمہِ زبانہِ چھُ پَنُن لا الہ الا اللہ لا الہ الا اللہ لا الہ الا اللہ لا الہ الا اللہ یہِ چھِ زبان پَرناوٕنۍ پَتہٕ ییٚمہِ ساتہٕ یہِ زبان مُکمل چھِ گژھان یہِ چھِ پَتہٕ مُنتقِل گژھان دِلَس کُن پَتہٕ چھَنہٕ زبانہِ ہِنٛز ضوٚرَتھ پٮ۪وان کیٚنٛہہ آ پَتہٕ چھَنہٕ زبانہِ ہِنٛز ضوٚرَتھ پٮ۪وان پَرو یا نہ پَرو یہِ چھُ پَران پَتہٕ پَتہٕ چھُ پانے دِل پَران یہِ چھُ بِلکُل محسوٗس گژھان یا پَتہٕ یہِ چھُ اَتھ چھُ ٹایم تہِ لَگان اَتھ چھُنہٕ اگر عنایت آسہِ ہے نہ سا ژورَن رٮ۪تَن ہٕنٛز چھِنہٕ کَتھ ژور رٮ۪تھ سُہ چھِنہٕ کَتھ نہ واریاہ تَمہِ پَتہٕ چھُ بیٛاکھ یہِ چھُنہ کَنٹِنیوٗ اَمہِ زیادَے اَتھ چھُنہ کَنٹِنیوٗ کَرُن یہِ چھُ یوٚتانۍ یہِ زبان یہِ ہسا یہِ گژھِ ہا گۄڈٕ یِم گژھن گۄڈٕ سَر گژھٕنۍ یِم مُقام یِم چھِ مُقام یِم گژھن یِم مُقام مُقامہِ زبان یہِ تہِ گژھِ سر گژھٕنۍ یہِ گژھِ مُکمل بَنٕنۍ اَمہِ زبٲنۍ گژھِ نہٕ کانٛہہ غلط کلام نیرُن اَمہِ زبٲنۍ گژھِ نہٕ کانٛہہ اَتھ پٮ۪ٹھ مثلاً ییٚمہِ ساتہٕ یہِ ذِکرِ سۭتۍ یی فوجی زبان یہِ گٔے مُنتقِل دِلَس سۭتۍ یِتھَے پٲٹھۍ أچھَن ہُنٛد وٕچھُن یہِ تہِ گژھِ مُکمل گژھُن چھا کَنَن ہُنٛد بوزُن یہِ تہِ گژھِ مُکمل گژھُن یِم چھِ یِم گژھن گۄڈنٮ۪تھٕے گژھن یِم مُکمل گژھٕنۍ ییٚمہِ ساتہٕ یِم مُکمل گٔے یِمن گوٚو یِہٕنٛز پَتہٕ چھَنہٕ کٲم یہِ چھِ پَتہٕ پانے آسان مثلاً اَمہِ پَتہٕ چھُ ذِکرِ اَنفاس چھُ سُہ گوٚو اللہ اللہ یہِ چھُ ذِکرِ اَنفاس یہِ چھُ کَرُن تِکیازِ اللہ لا الہ الا اللہ وَل ہاے رُکُن یِم لات اَتھ منٛز ناو ہوٗ چھُ سورُے کیٚنٛہہ ہوٗ چھُ سورُے کیٚنٛہہ أسۍ چھِ گۄڈٕ نامہِ پاک اِستعمال کَران اللہ ہوٗ اللہ کیٛاہ چھُ یہِ چھُنا ہوٗ آدم چھُنا آدم کو روح پھونکا گیا گوٚو پھونکا گیا أمِس پھونکُک یہِ روح یہِ کَپٲرۍ پھونکھَس ہوٗ کَپٲرۍ پھونک یَتٕے کیٛاہ چھُ یہِ آیستان کیٛاہ چھُ یَتھ گژھان یہِ یِتھ کٔنۍ پھونکا گیا کانٛہہ ہے اوبر سے گوٚو ہوٗ گوٚو یہِ چھُ ہوٗ سَر کَرُن یہِ چھُ ہُہ سَر کَرُن یہِ ہُہ سَر کَرنہٕ خٲطرٕ یِہوے ہُہ چھُ سورُے کیٚنٛہہ یہِ چھُ واتناوان أمِس چھُ سورُے نظرن منٛز کایناتَس پٮ۪ٹھ چھِ أمِس نظر پیٚوان أمِس چھِ آسمان زٔمیٖن پٮ۪ٹھ نظر پیٚوان آ أمِس چھُ سورُے برونٛہہ بِلکُل عقلہِ منٛز کیاہ چھُ عقل چھِ تَتھٕے ؤسِتھ پیٚوان عقل چھَنہٕ کٲم تَتہِ کَران عقل چھُ کُنہِ پَڑاوَس تانۍ کٲم کَران عقل چھُ کُنہِ پَڑاوَس تانۍ کٲم کَران تَمہِ پَڑاو پَتہٕ چھُ أسۍ کٲم کَران اگر چھِ ہاوان وَتھ تُہُنٛد وَننُک غرض چھُ یُتھُے یہِ ذِکرِ ہوٗ چھُ اِنسانَس سَر گژھان اِنسانَس چھُ سورُے کایِنات پَنٕنٮ۪نٕے چشمَن منٛز یہِ چھُ سورُے أمِس چھُ پَتہ جِناب پیٖرانہِ پیٖر تصغیٖر رحمتہ اللہ علیہ سُہ چھُ دَپان میری مُجاہد یہِ کایِنات میری بایہِ مُٹھی مےٚ یہِ کایِنات تُہُنٛد فرمان کہِ چھُنہٕ سُہ پوٗرٕ دُنیاہَس وٕچھان یِتھ کٲٹھۍ سیٚکہِ دانہٕ وٕچھان یہِ کایِنات میری بایہِ مُٹھی مےٚ یِتھٕے پٲٹھۍ یہِ چھُ پیٖرانہِ پیٖر سُنٛد فرمان اور بیٚکِس جایہِ چھُ فرماوان دَپان چھُس اگر ژٕ مغرِبَس منٛز تہِ آسَکھ بہٕ آسہٕ مشرِقَس منٛز اگر ژٕ میون مٔرِد آسَکھ یہِ کٔنۍ تھاو اَکھ مَدَد کے لیے آوُنٛگ گوٚو یِم یہِ چھُنہٕ
یہ چھُ سر گژھان. وٕچھ حظ یِہے چھِ کَتھ, بہٕ تارٕ تۄہہِ أتۍنَس یہِ سَمجھ, أتۍنَس چھُ اعتراض تہِ گژھان حظ, چوٗنٛکہِ یۄس کَتھ نہٕ عقلہِ منٛز یی سۄ تسلیٖم کَرٕنۍ چھِ گژھان رَژھِ ہے نا مُشکِل. ییٚلہِ أسۍ وَنان چھِ یہِ صوٗفی چھُ سورُے سَر کَران, بِلکُل ہُہ سُہ چھُ یہِ سورُے عالمی سَر کَران, ٹھیٖک چھا؟ مطلب سٲنِس معاشرَس منٛز چھُ طبقہٕ اَکھ یُس بِلکُل اَتھ اِنکار چھُ کَران. مطلب تُہۍ کِتھ کٲٹھۍ تٲرِو تِمن سَمجھ, نہ سا یہِ چھا مےٚ کۄس مجبوٗری چھِ تِمن فِکرِ تارُن, مےٚ کیاہ مجبوٗری چھِ, بہٕ وَنے کَتھ, یہِ گژھِ اورٕ دَپان باننہِ چھِ بَتہٕ شیران, مےٚ کۄس مجبوٗری چھِ تِمن, تِم کیاہ کَرن کیاہ نہٕ کَرن, تِمن چھِ وہ اپنا کام کَرن گے, تِکیازِ مےٚ کوٚر مےٚ گۄڈٕنیتھٕے عرض ترٛسَتھ تہٕ فِرقہٕ گژھن اوٚمتَس, ایک ہی فِرقہ ہوگا جو یِمن والا ہوگا, تہِ چھَنہٕ پَتہ سُہ کُس اَتھ فرمان جناب پیٖران پیٖر دستگیٖر عالم دَپان وہ عالِ سنس وول جماعت ہوگا, مگر اگر وۄنۍ اہلِ سنتن وول جماعتَس تہِ چھِ وٕنکیٚنَس یہِ یِم کَڑو تہٕ تَتھ منٛز تہِ چھِ واریاہ, وۄنۍ وَنوا بریلوین, وۄنۍ وَنان دیوبَنٛدٮ۪ن, وۄنۍ وَنان ہُمَن, وۄنۍ وَنوا ہُمَن, وۄنۍ وَنوا نۄمَن, مُکمل کۭتِہَن وَنو, ییٚتہِ چھِنہ فِرقہٕ بٔلی چھِنہ, کِنہٕ شی بایَن وَنو, تِم تہِ چھِ اَکھ, سُہ تہِ چھُ اَکھ فِرقہ, تِم چھِ وَنان یہِ چھِ جعفری مسلکَس سۭتۍ, جعفر اوس اِمامہِ اعظمَس پیٖر, کِنہٕ تِمَن وَنو, وُکُس فِرقہ. البتہ اِنسان گژھِ پانے مُطمعین گژھُن, مےٚ آز دیُت یہِ سجدی, دیُت مےٚ رۄب العالمین سٕنٛدِ بارگاہِ منٛز, یہِ سجدی آو گۄڈٕ قبوٗل. تُہٕنٛز کَتھ چھِ پوٚز, مگر وٕچھو تُہۍ چھِو ذِموار نفر اکھ, ٹھیٖک, اَتھ لٲنہِ منٛز درٛامٕتۍ, ٹھیٖک, تُہۍ چھِو تصوُفَس سۭتۍ وابستہٕ, تۄہہِ ہیٚکہِ کانٛہہ پرٛژھِتھ, وٕچھ حظ ییٚکیٛاہ تُہُنٛد پروگرام کھول اَسہِ ٹھیٖک پَنٕنہِ یوٗٹیوٗب چَنلہِ پٮ۪ٹھ, اَتہِ تہِ یِن کوٚمینٹٕس, اَتہِ تہِ وَنَن ہے نَسا مطلب اَسہِ دِیِو سا دٔلیٖل, مطلب کِتھ کٲٹھۍ چھُ یہِ پاسِبٕل کہِ یِموٕے چٔشمو سۭتۍ چھُ اِنسان سورُے کاین آسان, بِلکُل کانٛہہ مِثال گژھِ نہٕ آسٕنۍ. بوز کَتھ, مِثال اَتٮ۪تھ چھُ کَتھ چھِنہ, یہِ چھُ شِر, بوز, 360 کَتھ چھِ ظٲہِر, 360 کَتھ چھِ بٲطِن, ہُمَے 360 یِم قۄرانہِ پاکَس منٛز چھےٚ تِمَے چھِ ظٲہِر, تِمَے کَتھ چھِ بٲطِن تہِ, کَتھ چھِ کُنی, قۄران چھُ ہُتہِ چھُ قۄرانٕے, یہِ تہِ چھُ کُنہِ قۄرانٕے, مگر ہُہ قۄران ہُہ مولوی ییٚمہِ ساتہٕ مولوی صٲب پیٖرِ پٮ۪ٹھ کھسان چھُ سُہ چھُ تھٔدۍ قۄرانہِ پاکَس وضاحت کَران, مگر سُہ چھُ پنٛنہِ طٔریٖقہٕ کَران, یہِ تٔمِس حُکُم چھُ ژٕ کَر سا ییٚمہِ طٔریٖقہِ وضاحت, یِہوٚے چھِ بیٛاکھ کَتھ, یہِ وَسیٖن بٔسیٖن اَسہِ نِش, یِہوٚے قۄرانہِ پاک یَتھ منٛز مولوی صٲب وضاحت چھِ کَران, یِہوٚے قۄران پاک ووت اَسہِ نِش سیٖن بٔسیٖن, مگر اَتھ چھُ پوس وٲلِتھ چھِ یہِ کَتھ, اَتہِ چھُنہٕ شَکہٕ شُبہ روزان کیٚنٛہہ, یَتھ أسۍ وَنان چھِ یِم چھِ حروٗفی مُقتیات, یَتھ أسۍ وَنان چھِ یِم چھِ حروٗف, یِم چھِنہٕ حروٗفی کیٛاہ چھُ یہِ مُقتیات چھِنہٕ یِم کیٚنٛہہ, یِم چھِ بِلکُل بامٲنی, یِم چھِنہٕ بامٲنی, یِم چھِنہٕ بےمٲنی کیٚنٛہہ, یِم یِتھی ہی حرف چھِ أسۍ زانان, اِتنی ہِنٛدۍ حرفَن چھِ أسۍ معنی کَڑان, اِتنِیَن حرفَن چھُ اَسہِ تانۍ اِتھنی معنی ووتمُت سِن بِسیٖن, یہِ چھُنہٕ عامَس ووتمُت کیٚنٛہہ, عام چھُ وَنان خۄداے زانان, خۄدا گوٚو جاننے تہٕ جب خۄدا جانتا ہے جاننے تہٕ اس کو, لیکِن ہم جاننے کی کوٗشِش کَرن گے ہم جانتے ہیں اس کو, أسۍ چھِنہٕ پانے یہِ زانان کیٚنٛہہ, ہم تک بھی پہنچ گیا, اَسہِ تانۍ تہِ واتنو, مگر یہِ ووت سیٚن بہٕ سیٚن, ٹھیٖک حظ. اَتہِ نَسا یہِ کَتھ سَمٕجھ کہِ مطلب علم حٲصِل کَرنَس چھِ واریاہ ذٔریعہٕ, اَکھ چھُ کِتٲبی علم یا ظٲہری علم, بیٛاکھ چھُو تُہۍ وَنان یہِ بیٛاکھ علم گوٚو سیٖن سیٚن مُنتقِل چھُ گژھان, تِکیٛازِ اَکھ حدیٖث شریٖف کَرو تۄہہِ نِش پیش, ابوٗ حیات رضی اللہ تعالیٰ عنہ چھُ رِوایت کَران, دَپان محمد صلی اللہ علیہ وسلم کے پاس دو علم تھے, ایک علم میں نے آپ کو ظاہر کر دیا, اگر اس کا دوسرا علم آپ کے سامنے ظاہر کر دوں تو آپ میرا گلا کاٹو گے, یہ کس علم چھُ, یہِ چھُنہ یِہوے علم, یہِ چھُنہ علم یِہوے, رضی اللہ تعالیٰ عنہ روایت کران اتھ, دپان محمد صلی اللہ علیہ وسلم نِش ٲسۍ زٕ علم, اکھ علم ہم ووٚنمو نہٕ تۄہہِ, یہِ کر چھُ وَنان عامس, مگر اگر بیٛاکھ تٔمۍ سُنٛد بیٛاکھ علم بہٕ تۄہہِ نِش برونٛٹھ کُن ظٲہر کرٕ, تُہۍ تہِ تِم گردنٕے, نہ اَکھ چھِ صوٗفیہ چھِ اَتھ کُن نِوان حظ, یہِ گوٚو علمہِ بٲتِن, مگر کِتابَن منٛز چھُ مطلب مےٚ تہِ چھُ پوٚرمُت تشری اَکھ یہِ تہِ کہِ یہِ ہسا اوس جنٛگن ہُنٛد علم, یہِ ہسا اوس جنٛگ ونٛگ چھُنہٕ, جنٛگ چھُ یہِ چھُ آدمہٕ سٕنٛدۍ پٲٹھۍ جنٛگ چلان, جنٛگ چھُ پَنٕنِس نفسَس سۭتۍ کَرُن, یہِ اَمہِ کھۄتہٕ بوٚڑ جنٛگ کُس چھُ. چلو بہرحال أسۍ ترٛاوو یہِ کَتھ ییٚتہِ حظ, أسۍ یِمو بیٚکِس پنٛنِس سوالَس کُن حظ, تُہۍ ٲسۍ اَسہِ کَران ذِکِر مطلب اَذکارَن ہِنٛز, گۄڈنٮ۪تھ گوٚو لا الہ الا اللہ, پَتہٕ ووٚنوُ تۄہہِ ذِکرِ ہُہ, تٔتھۍ پٮ۪ٹھ گژھِ ہے یہِ برونٛٹھ کَتھ, ٹھیٖک, تَمہِ پَتہٕ کیٛاہ ووٚنوُ تۄہہِ پَنٕنۍ مرشدِ کٲمِلَن کۄس کَتھ؟ مرشد چھُ اَکٕے کَتھ وَنان, سُہ چھُ دَپان سر کَر لا الہ الا اللہ,
تیٚلہِ کیاہ چھُ پَتہٕ سرکر لاپَتھ چھُنہ اَمہِ منٛز چھُنہ پَتہٕ یِم ذِکرِ نیران یِم چھِنہ پَتہٕ زِ یہِ چھُنہٕ اَکٕے یہِ ذِکر کیٚنٛہہ یِم چھِ یۄس ہفدر بنٛد چھُ نُہ در بنٛد چھُ ذِکرِ عرض چھُ یَک ذرو چھُ دُہ ذرو شےٚ ذرو چار ذرو چھُ ہفدر بنٛد چھُ نُہ در بنٛد چھُ یۄس واریاہ مگر اَتھ چھُنہٕ زیادٕ زُو چھُنہٕ ژَٹُن کیٚنٛہہ اَلبتہ کَتھ چھے کُنہِ وَچہِ مٲراو کُنہِ رُہ مَنہِ لَلناو اَگرے کَتھ کُنی چھِ مطلب یِم اَزکار کیاہ چھِ تیٚلہِ اَزکار چھِ أمِس یہِ پابنٛد تھاونہٕ خٲطرٕ یہِ روزِ اَمہِ سۭتۍ پابنٛد بیٚیہِ گژھِ أمِس اَمہِ سۭتۍ یۄس یہِ محسوٗس گژھِ أمِس گژھُن یہِ گژھِ نہ اِنسانَس احساس پٲدٕ گژھُن پَنٕنِس پانَس منٛز بہٕ یہِ نٮ۪ماز چھُس پَران یہِ کَمہِ خٲطرٕ چھُس پَران اَگر مےٚ سٔجدٕ دیُت نہٕ کُنہِ غرض اَتھ منٛز چھُ غرض آسان گوٚو یہِ دیُت نہٕ کُنہِ غرض یہِ غرض گوٚژھ مےٚ حٲصِل گژھُن مےٚ گوٚژھ اللہ تعالیٰ قبوٗلیت کَرُن یَتھ سٔجدَس اَمہِ خٲطرٕ چھُ اِنسانَس سٔجدٕ دِوان یِتھَے پٲٹھۍ یہِ ذِکِر ییٚمہِ ساتہٕ اَکھ اِنسان یہِ ذِکِر چھُ کَران اَمہِ سۭتۍ چھُ اِنسان دَپان مےٚ گوٚژھ یۄس چشمُن گوا چھُن اَمہِ سۭتۍ چشمُن گوا چھُ اَمہِ سۭتۍ چھِ نورٕکۍ دروازٕ یَلہٕ گژھان سٔٹِس منٛز چھِ یِہوٚے کَتھ یہِ چھُ یوٗتاہ اِنسان عمل کَرِ یِمَن چھِ زِندگی بَنتے جنت بھی جانم بھی یہِ خاکے اَپنی فِطرت نہٕ نوٗری نہٕ ناری واریاہ حضرات چھِ وَنان حظ مطلب یُتھُے کَتھ سَر چھِ گژھان ٹھیٖک پَنٕنہِ ٹٔرمہِ منٛز چھُ وَنان کَتھ ٹھیٖک سَر گژھان اَہن حظ تِم چھِ پَتہٕ وَنان پَتہٕ ہسا چھَنہٕ یِمَن اَزگارَن ہِنٛز ضوٚرَتھ پٮ۪وان کیٚنٛہہ تُہۍ تہِ چھُو أتھۍ سۭتۍ بوز کَتھ دَپان نہ چھِ تَتہِ لا نہ اِلہ اللہ ییٚلہِ تَتھ مُقامَس پٮ۪ٹھ چھُ اِنسان وَنان دَپان نہ چھِ تَتہِ لا نہ چھِ اللہ نہ چھُ بنٛد نہ چھُ مولا تَتہِ قٲدِر چھُنہٕ جمع ییٚتہِ آسہِ سُہ پانَے مےٚ چھُ اَتھ ووٚنمُت اَپوزِٹ مےٚ چھُ اَتھ پَنُن اَکھ بہٕ چھُس شٲعری تہِ کٔرمٕژ نہ گۄڈٕ وَنیو نہ بہٕ اَتھ کَتہِ جواب نہ گۄڈٕ وَنے کَتھ ماس رَٹان مےٚ چھُ ووٚنمُت پَرُن پَرُن تَتہِ کَتہِ چھُو تۄہہِ تَتہِ کَتہِ چھُو تۄہہِ ییٚتہِ تَتھ سِوا بیٚیہِ چھُنہٕ کانٛہہ سُے ہاے سُے قٲیِم چھُ تۄہہِ سُہ زوٚن مےٚ تۄہہِ پَنٕنُے پان گوٚو اَتِتھ مۄکلے ہُم تَمام مگر ییٚمہِ ساتَن اَتُتھ واتہِ اَتھ مُقامَس پٮ۪ٹھ دوٚپنَس ییٚمہِ ساتَن أمِس خۄدایَتھ سَر چھِ گژھان أمِس چھُنہٕ أسۍ چھِ سٔج دِوان اگر بہٕ عام کَتھ وَنے زوٗ کُہُنٛد چھُ یہِ سٔجدٕ کُس تیٚلہِ دِوان تہٕ کَس دِوان یہِ وَنے چھُس بہٕ مِثال اَکھ یُس بہٕ اگر أسۍ سٔجدٕ دِوان کُس چھُ تہٕ دِوان کَس چھُ أمِس چھُ یِہوٚے پرٛوگرام دَپان یِم چھِ تَپٲرۍ أسۍ تربی آبان یِم چھِ دَرِ نٮ۪ماز مگر سٔجدٕ کوٚر ہے پٲنۍ پانَس ناو پیوٚوُکھ با نٮ۪ماز ناو پیوٚوُکھ با نٮ۪ماز ییٚمہِ ساتہٕ یِمَن یہِ زوٗ خۄداے سُنٛد سَر چھُ گژھان خۄدایَس بغٲر چھُنہٕ یِمَن کِہیٖنۍ بوزن یِوان باسان پھسما وجوٗ لَگہِ جِدت دیکھو اُدر لَگہِ ذات یَپٲرۍ وٕچھُکھ تَپٲرۍ چھِ تٔمۍ سٕنٛز ذات تٔچھِن کھوج پھیرِ بۄن پَتہٕ برونٛہہ یہِ چھِ تٔمۍ سٕنٛز تٔمِس بغٲر چھُنہٕ کِہیٖنۍ اچھا خۄداے تعالیٰ بیٚکِس جایہِ وَنان دَپان وۄفہِ اَنہِ پھٔسۍ کُم اَپلا توٚت ژٕ روٗن جہاں تُہۍ ہَے وَہَم مَے بِہِو یَتٕے ژٕ چھُکھ تَتُے سۭتۍ بٔتھِ گوٚو نہ یَتٕے تُہۍ چھُو تَتُے سۭتۍ بٔتھِ أمِس چھِ نَفسَن سۭتۍ سۭتۍ نَفسٕے کٔرنَم عدل تہٕ بدل نَفٕس میون شیطانَس بدل آو یہِ کیٛازِ یہِ ہَسا یہِ اَتھ کَر شیطانَس کَر لانٛکٕپ ژٕ یہِ کیٛازِ کَران ژٕ شیطان شیطان یہِ چھُ نَفسَسٕے سۭتۍ یہِ چھُ خۄداے تہِ یہِ چھُنہ خۄدایَتھٕے سَر کَرٕنۍ یہِ چھُنہ خۄدایی سَر کُن ییٚمہِ ساتہٕ خۄدایَس سَر کٔر یہِ چھُ زٲر گژھان ییٚمہِ ساتہٕ زٲر چھُ گژھان یہِ چھُ پَتہٕ کَران کٲم یہِ سَمنٛدَر بَنان سَمنٛدرَس منٛز چھُ پَتہٕ موٚکُر تہِ شرٛپان پاک تہِ شرٛپان تَمام گژھان جَزٕب تٔتھۍ منٛز مگر ییٚمہِ ساتہٕ یہِ کَتھ سَر چھِ گژھان توٚتام نہٕ کیٚنٛہہ نَتہٕ چھِ وَنان کَتھ سۭتۍ چھُ نَنٛدا کیٚنٛہہ کَتھِ سۭتۍ چھِ عمل یوٗتاہ اِنسان عمل کَرِ تیوٗتاہ چھُ فٲیدٕ وۄنۍ چھُ اَتہِ سوال اَکھ پٲدٕ گژھان حظ حضرت کانٛہہ مُرشِد کٲمِل چھا اِنسانَس نظرِ سۭتۍ ییٚمہِ مُقامٕچ أسۍ کَتھ ٲسۍ کَران نٔے تَتہِ پَرُن نٔے تَتہِ گَرُن نٔے تَتہِ کَرُن شور تہٕ مطلب یہِ مُقام ییٚتہِ نَس سورُے ؤسۍ چھُ پیٚوان تہٕ کانٛہہ برابری کٲمِل چھا نظرِ سۭتۍ کٲنٛسہِ طٲلبَس اور واتناوان سُہ چھُ کیٚنٛہہ کَرنُے پیٚیہِ سُہ چھُ تٔمِس ختم کَران ختم کٔرِتھ تَتھ چھُنہٕ حال ہوشا پَتہٕ روزان کیٚنٛہہ سُہ چھُ ییٚمہِ دُنیا سۭتۍ تِتھۍ تہِ واقع چھِ گٔمٕتۍ سُہ چھُنہٕ پَتہٕ یَتھ دُنیاہَس سۭتۍ روزان کیٚنٛہہ سُہ چھُ گژھان أتھۍ سۭتۍ نہ چھُ تَس تِکیٛازِ فرمانہِ نبی فرمانہِ رۄپیہِ کارِ عیال چھُ بارِ عبدال یوٗتاہ فٲیدٕ یَتھ عیال چلاونَس منٛز چھُ خۄداے سُنٛد حُکُم کارِ عیال چھُ بارِ عبدال یَتھ منٛز چھُ زیادٕ مَزٕ یَتھ منٛز حٲصِل کَرُن چھُ زیادٕ ہُہ چھُ مَسان کانٛہہ گژھِ فَنا فِلان نظرِ سۭتی گژھِ کانٛہہ أتھۍ سۭتۍ پَتہٕ کیٛاہ سُہ کیٛاہ فٲیدٕ آو سُہ کَتھ لوٚگ تٔمۍ ما بَچو کانٛہہ تٔمۍ ما سُہ گوٚو پانَے اگر تُہۍ اَتھ مُقامَس پٮ۪ٹھ وٲتمٕتۍ ٲسِو مِثال تُہۍ چھُو نہ تیٚلہِ کہِ یَپٲرۍ عیال تہِ چھُو پَکناوان سۄ کَتھ تہِ چھو سَر وَنان یِم دۄشوَے چیٖز ہٮ۪کَن پٔکِتھ بِلکُل چھُ پَکان بِلکُل ٲسۍ پَکان یہِ چھُ حُکمہٕ سۭتۍ اور آو حُکمہٕ سۭتۍ چھُ سورُے کارخان چَلان حُکمٕے چھُ سورُے اللہ تعالیٰ سُنٛد حُکُم حُکمَس آو حُکُم حُکمٕے چھُ حُکمَس چَلاوُن
گوٚو یہِ چھُ حُکمہٕ سۭتی چلاوان دَپان کو اَن خوشی کُم واہلہِ کُم نارٕ خانٛدار سٕنٛدِ خٲطرٕ حُکُم دَپان چھُس خُد کھو اور اَپنے عیال کو نارِ جہنم کہِ آگ سے بچاو یہِ چھُ خانٛدار چھُ ییٚمہِ گَرُک آسان بحثی تہِ سربراہ أمِس چھُ خۄدا یہِ پاوَر آسان اَتٮ۪تھ الاٹ گٔمٕتۍ أمِس چھُ یہِ گَرٕ قابوٗ کَرُن مگر گۄڈٕ گژھِ أمِس پَنُن پان قابوٗ گژھُن پَتہٕ ہیٚکہِ أمۍ سُنٛد گَرٕ تہِ قابوٗ گٔژھِتھ یِم کھۄژَن آز قۄدرٔتی یِم ہٮ۪کَن نہٕ سُہ حرکت کٔرِتھ ییٚمہِ سۭتۍ یِمَن یہِ ہسا یہِ سونٛچَن أسۍ گٔژھۍ نہٕ تِژھ حرکت کَرٕنۍ یَتھ ییٚمہِ حرکت سۭتۍ اَسہِ جواب یِم پرٛان مالِس نِش دیُن مول ما بخشَکھ پَتہٕ اگر غلط کٲری کَرَن مول بخشان چھُنہٕ کیٚنٛہہ پَتہٕ خۄدا اگر نہٕ بخشہِ مول کَتہِ بخشہِ خۄداے چھُنہٕ یہِ ہسا اگر کٲنٛسہِ ہُنٛد خق لُکَن ہِنٛدِس حقَس ما آسہِ بخشٲیِش تَتھ ما چھِ خۄداے بخشان سُہ جِمٲنی چھِنہٕ تٔمۍ ہیٚژمٕژ کیٚنٛہہ مےٚ ٲسۍ کوٚر معافی کَرُن حضرت واریاہ بہتر حظ مطلب یُس یہِ وَتھ چھُ گژھان مطلب اوٚوَر آل پیٖرَس نِش بِلکُل سورُے گژھان پَتہٕ چھُ بَنان یہِ پَتہٕ چھُ پیٖر تہِ پٮ۪وان أتی بوز اَتھ چھُ پَتہٕ مُقام اَتھ چھُ گژھان مثلاً گۄڈٕ چھُ أمِس فَنافہِ شیخ آسان گوٚو فَنافہِ شیخ نِش بَناوو أسۍ ییٚمہِ ساتہٕ پیٖرٕے کَران گوٚو یہِ پیٖر سۭتۍ گوٚو أمِس فَنافہِ شیخ أمِس گوٚو تَمام یِم گۄناہ وَنا ٲسِس یِم آسہِ چھَلان اَتھ کَتھِ پٮ۪ٹھ یِمو أسۍ مگر اَتہِ نَس چھُم عرض یہِ کَرُن کہِ وٕچھ حظ مطلب پیٖرَس نِش چھُ سُہ وقت اَسہِ گُزارُن واریاہ چھُنہ أکِس طٲلبَس مطلب اَسہِ ؤنۍتو تۄہہِ پَنُن حظ ذٲتی تجرُبہٕ بیٚیہِ کیٛاہ ووٚنوُ تۄہہِ خاص کۄس تعلیٖم دِژوٗ تۄہہِ رہبَرَن رہبَر چھُ رہبَر چھُ رہبَرِ رہبَرِ اکرم صلی اللہ علیہ وسلم رہبَرِ کاینات رسول اکرم صلی اللہ علیہ وسلم تٔمۍ سٕنٛز تعلیٖم چھِ اَسہِ ہٲیِتھ تہٕ بٲیِتھ تٔمۍ کۄس تعلیٖم چھِ اُمتہٕ خٲطرٕ مہیا تھٲومٕژ کٔرِتھ تَتھ تعلیٖم کُن اگر نظر ترٛاوو رہبَر تہِ ؤنۍ تھی بیٚیہِ کیٛاہ وَنہِ تَمہِ علاوٕ کیٛاہ وَنہِ البتہ رہبَر وَنہِ اَتھ طٔریٖقَس منٛز ییٚمہِ سۭتۍ أمِس حظ گوٚژھ کُنہِ اَنٛدٕ کیٚنٛہہ حٲصِل گژھُن سُہ کَتھ چھُ تَمہِ آیہِ چھُ وَنان عام چھُ وَنان مسجِدَن منٛز چھُ وٕنکٮ۪س یِہوے واز آسان چَلان فرمو رسول کریم صلی اللہ علیہ وسلم فرمو رب العالمین سٕنٛز کَتھ فرمو رسول مگر پَتہٕ چھِنہٕ یِم چھِنہٕ تَتھ وضاحت کَران کیٚنٛہہ پیٖر چھُ کَران مِثالہِ ذٔریعہِ چھُ یہِ وضاحت کَران پَتہٕ اَتھ کَتھِ یۄس نبی سٕنٛز کَتھ چھِ خۄداے سٕنٛز کَتھ چھِ اَتھ چھُ مِثالہِ سۭتۍ وضاحت کَران تَلا یہِ کَتھ یہِ چھے لٲزِم یہِ چھِ کَرٕنۍ ضروٗری اَمہِ سۭتۍ گژھِ یہِ حٲصِل ہُہ طٲلِب چھُ کَران کوٗشِش مےٚ گوٚژھ یہِ حٲصِل کَرُن أمِس چھُنہٕ اَتِتھ مان ژٕ أمِس چھُ لالٕچ تہِ اَتِتھ بَڑان یہِ گوٚژھ مےٚ حٲصِل گژھُن بہٕ گوٚژھُس کیٚنٛہہ بَنُن بہٕ یہِ ہسا یہِ مگر اَتھ منٛز چھُنہٕ أمِس آسان تَما تھاوُن کیٚنٛہہ مثلاً گۄڈٕنٮ۪تھٕے چھُ مِٹاو دۄہ اَپنہِ ہستی کو اگر کُچھ مَرتہٕ بَچایے کہِ دانا خاکمے مِل کٔر گُلوٗل زار پَتہٕ چھَس عمل چھےٚ زِندگی بَنتے ہے جنت وِ جہنم یہِ خاکے اَپنی نوٗری ہن نہٕ نارے پَتہٕ چھُس وَنان خُدی کو کربلا نِتنا کہر تقدیٖر سے پہلے خُدا بنٛدے سے خُد پوشا خُدا تیرے رضا کیٛاہ گوٚو أمِس چھِ خۄدٲیی حٲصِل کیٚنٛہہ یِم نہٕ کُچھ نہٕ مانٛگے گا یہِ کیٛازِ مَنٛگٮ۪س یِم منٛگنا خۄدایَس پَتہٕ مےٚ گژھِ ہُہ مےٚ گژھِ بٔنٛگلہٕ مےٚ گژھِ گٲڑۍ مےٚ گژھِ ہُہ مےٚ گژھِ نہیں بہٕ وہ بَتہٕ نہیں یہِ چھُس دَپان چون فضا گژھِ آسُن چون فضا گژھِ آسُن تٔتھۍ چھِ أسۍ اُمیدوار ژےٚ چھے پَتہ کِتھ پٲٹھۍ چَلاوُکھ یہِ کارخانہٕ یہِ چھِ چٲنۍ کٲم ہمارا کٲم ہے تیری بنٛدگی کَرنہٕ تُہارا کٲم ہے ہمیں چَلان خۄداے تعالیٰ وَنان قۄرانہِ پاکسٕے منٛز دوٚپُن ہے یہِ ہسا ژٕ بَنہٕ تَمہِ ووٚن ژٕ ما بَر باقٕے یۄس اَمہِ کارخانٕچ فِکِر یہِ کارخانہٕ چَلاوَن وول گوٚژھ چھُس بہٕ ذاتہِ خۄد پانَے البتہ ژٕ کَر کٲم ژٕ بَنہٕ میون تُہ مےٚ رَبَن جاو ییٚمہِ ساتہٕ ژٕ میون بَنُکھ چون کارخانہٕ چَلاوو پانَے اَسہِ کۄس پریشٲنی چھِ ییٚمہِ ساتہٕ أسۍ اَکھ اِنسان رۄب سُنٛد بَنہِ أمِس چھُنہٕ پَتہٕ پریشٲنی روزان یہِ چھُ خُد خۄدا چَلان تۄہہِ مطلب معلوٗمات خٲطرٕ حظ حضرت مطلب واریاہ چھُ مطلب وٕچھان تہٕ بوزان تہٕ چھُ اَسہِ ؤنۍتو کۭتیٛاہ اَذکار کٔرِو تُہۍ پیٖرِ کَنِس نِش اَذکار چھُ بوز بہٕ وَنَے کَتھ اَسہِ چھِ ڈاکِستان مۄختصر چھُ اَسہِ چھُ ڈاکِستان اَسہِ چھِ رٲژ ہاگٔمژٕ أتھۍ سۭتۍ اَسہِ چھِ وٕنِنٛدٕچ ہَتَن ساسَن منٛز گٔمٕتۍ وٕنٛدرِ راتھ کٮ۪ن ژۄن پَہرَن دۄہَس ٲسۍ ڈیوٗٹی آسان راتھ کٮ۪ن ژۄن پَہرَن ٲسۍ کَران أسۍ یہِ ہسا یہِ پیٖر سٕنٛز کٲم أسۍ ٲسۍ نہٕ شۄنٛگان کیٚنٛہہ مےٚ ٲس مخدوٗم صٲبنہِ تہِ ٲس مےٚ ڈیوٗٹی بہٕ اوسُس تَتہِ تَتھ گَتھ کَرِ پیٖرو گَتھ کَرِو بہٕ اوسُس تَتہِ ڈیوٗٹی بہٕ اوسُس زٲنِتھ مٔنٛدۍ گژھان مےٚ ٲسۍ ژارِ شیٖری ڈیوٗٹی تَتھ آستانَس تہِ اوسُس بہٕ کَران بہٕ اوسُس یہِ ہسا تَتہِ یِہوٚے کَران بہٕ اوسُس چویِس کَران مےٚ تھٲیِو یِمَن جایَن آز قۄدرٔتی ٲس مےٚ یِژھنٕے جایَن گژھان یہِ ہسا ڈیوٗٹی تہِ کٔرِو بہٕ اوسُس سوڈی تھانَس تہِ سوڈی تھانَس منٛز اوس وَتھُر اوس یہِ ہسا یہِ تَتہِ اوس احمد شاہ بادشاہ تَتھ منٛز اوس نہٕ یہِ ہسا یہِ عبدُل غنی نَمتہٕ ہلۍ خۄداے کٔرِنَس مغفرت تٔمۍ سُنٛد نیٚچوٗ اوس غلام نبی نَمتہٕ ہلۍ تٔمِس چھِ غلام نبی نَمتہٕ ہلِس چھِ نیٚچوٗ ایس ایس پی وٕنکٮ۪س اچھا تَتہِ اوس آسان گٮ۪وُن برٛٮ۪سوارِ دۄہ چَلان بہٕ اوسُس تھانہٕ مَزَے وۄتھان تہٕ کَران کٲم گژھان یہِ گٮ۪وُن بوزان أتی شامَس راتَس نَمتہٕ ہلۍ صٲبُن گٮ۪وُن تہِ چھُم بوٗزمُت
یہِ ہسا یہِ غلام نبی نمتہرین تہِ چھُ مےٚ بوٗزمُت. یہِ اوس مےٚ شوق کران یہِ ہسا شوق نِوان اور. اَتہِ اوس اِنسان ہیٚچھٲنی کیٚنٛہہ, تِکیازِ ییٚمہِ ساتہٕ زِٹھِس نِش اِنسان بیٚہہِ, ییٚمہِ ساتہٕ کَتھِ وٲرِس نِش اِنسان بیٚیہِ کَتھٕے چھُ ہیٚچھان, پَتہٕ چھُ تَمے کَتھٕے چھِ سٲرٕے کیٚنٛہہ, تِکیازِ اَوَل آیہِ کَتھٕے, آیہِ نا کَتھٕے شیٚمہِ سۭتۍ أنۍ نہٕ زَبان, ژورَن چیٖزَن بَنووُن, پوٗنٛژِم دیُتنَس زُو, مگر شیٚمہِ سۭتۍ أنۍ نہٕ زَبان. گوٚو کَتھٕے چھِ سٲرٕے کیٚنٛہہ, ییٚمہِ ساتہٕ یہِ کَتھ آیہِ دَرکار عمل آو, یا یہِ چھِ کَتھٕے. اَلبتہ کَتھ گژھِ آسٕنۍ سۄ کَتھ ییٚمہِ سۭتۍ کٲنٛسہِ ہُنٛد دِل پھۄلہِ, کَتھ گژھِ سۄ کَتھ آسٕنۍ ییٚمہِ سۭتۍ کٲنٛسہِ ہٕنٛز وٲنی شیہلہِ, کَتھ گژھِ نہٕ سۄ آسٕنۍ ییٚمہِ سۭتۍ کٲنٛسہِ کرٛٮ۪ن مازٕے دَجہِ, سُہ کَتھ گژھِ نہٕ ییٚمہِ سۭتۍ کٲنٛسہِ اِزا گژھِ نہٕ, سُہ کَتھ گژھِ نہٕ آسٕنۍ کیٚنٛہہ, کَتھ گژھِ آسٕنۍ نبی سٕنٛز خۄداے سٕنٛز اَتھ, اَمہِ سۭتۍ دِل شیہلان. آز چھِنہٕ تِتھۍ اِنسان کیٚنٛہہ یِم یہِ ہسا بوزنٕچ کوٗشِش کَران, نہ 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 آز چھِنہٕ یِم وَنان, آز چھِنہٕ تِم لُکھ, آز چھِ یہِ کہِ مےٚ چھِ ییٚتہِ أنٛدۍ پٔکۍ چھِ واریاہ یِمَن چھِ یِمَن سۭتۍ کَرٕنۍ یہِ یِژھ کَتھ, تِکیٛازِ یا تہِ گژھِ اِنسانَس بٕتھِ تیُتھ نَفر آسُن یۄس یہِ کَتھ شوق گژھِ آسُن بوزنُک شوق گژھِ نہ راتھ آو مےٚ نِش آو راتھٕے آو نَفر اَکھ ٹنٛگمَرگ ایج ہُنٛد آو نَفر اَکھ, اَسَلامُ علیکُم, وعلیکُم السلام, مےٚ حظ کَر صُبح یار دُنیا, بہٕ حظ آس, بہٕ حظ پھیوٗرُس فَلٲنۍ جایہِ فَلٲنۍ جایہِ فَلٲنۍ جایہِ گوٚوُس, مےٚ حظ وٕچھ مےٚ حظ بہٕ ترٛاوٕنۍ نظرا بہٕ وٕچھِ گۄڈٕ ژےٚ چھِ بانہٕ چھِ اَسہِ, دوٚپُن ژےٚ کِتھ پٲٹھۍ, مےٚ حظ بہٕ وٕچھ چٲنۍ زٔمیٖن ژےٚ چھےٚ یہِ, یِم حظ چھِ بَنجٲرٕے زٔمیٖن, اگر بَنجَس بیٲرۍ پھٕٹراو یہِ کھَسی نہٕ اَتہِ گۄڈٕ وٕچھے بہٕ أمِس ترٛٲو مےٚ ٲشمٕے, دَپان دِلٕچ خبر پِرٛژھم چشمَن, چشمہٕ چھِم چشمَن وَنان, دِلچی خبر پِرٛژھم چشمہٕ, چشمہٕ چھِم چشمَن وَنان, گوٚو اَسہِ سَپدِم دۄن دِتَن کَنٛدٕ چھَم دِدَے وَنان, یوٗتاہ تۄہہِ بوزِ لیٚتھ سوزِ دِلہے, مےٚ دوٚپ بہٕ کَرے چشمَن نظر, بہٕ وَنے سورُے وول وَنگُن چھی ژٕ کیٛاہ چھُکھ, مۄکھَس پَتہٕ ووٚن دوٚپُن کیٛاہ حظ ژٕ, مےٚ ووٚنُس نہ ژٕ چھُکھ زَرخیز, ژٕ چھُکھ زَرخیز, ووٚن مےٚ تٔمِس کَتھ پَنٕنۍ پٲٹھۍ, مےٚ ووٚنمَس یی, مےٚ دوٚپمَس یہِ ہسا نٮ۪ماز چھُکھا پَران, ووٚنَس نہ, دوٚپُن تیٖژ نہ حظ چھُس نہٕ پَران, تہٕ وۄنۍ کُنہِ ساتہٕ چھُس پَران, مےٚ ٲس نہ نٮ۪ماز ٲزِ پَران, پَتہٕ ؤنۍمَس نٮ۪مازِ پَتہٕ کیٛاہ چھی ژےٚ کَرُن, نٮ۪مازِ پَتہٕ کیٛاہ چھی ژےٚ کَرُن, دوٚپُن اَہن مگر نٮ۪ماز چھِ ضروٗری پَرٕنۍ, تھوٚو أمِس سُہ نٮ۪مازِ ہُنٛد پابنٛد, مےٚ ٲس نٮ۪مازِ پَتہٕ ٲزی کَران, ییٚمہِ ساتہٕ سُہ تہِ کَرِ پَتہٕ گژھِ یۄس یہِ تَس یی پانَے سَمٕجھ أمۍ کیٛاہ وَنہِ أمۍ, گوٚو تَس باسہِ کیٚنٛہہ نَتہٕ کیٚنٛہہ تَجرُبہٕ گژھِ نہٕ کَتھ گژھِ نہٕ سَہ, بیٚیہِ ٲس نہٕ گاشا بیٚیہِ ٲس نہٕ کیٚنٛہہ سوال حظ, تۄہہِ گوٚو سُہ پَنٕنہِ حِسابَن نظرِ سون زَرخیزٕے, وۄنۍ اَگرے سُہ بَنجَر آسہِ تیٚلہِ کَتہِ وَنہٕ حظ, تِکیازِ بہٕ وَنہٕ یِم چھِ کَتھ چھِ آسان, بہٕ وَنے اکھ مِثر چھُ شَمس فقیٖر, شَمس صٲبَن ووٚنمُت, دَپان میموٗک گُر بیموٗک چھُ زیٖن, میموٗک چھُ گُر بیموٗک چھُ زیٖن, نین رِکاب ژور جُلوے میٲنۍ, اَتھ چھِ سوار شاہ دیٖدارَس سوارِ لَگن, اگر بہٕ اَتھ سۭتۍ وضاحت کَرو, اگر بہٕ اَتھ سۭتۍ وضاحت کَرٕ, یہِ گژھِ اِنتِشار پٲدٕ, زَبردست اِنتِشار گژھِ پٲدٕ, مطلب کَتھ گژھِ اِنتِشار, أتھی میموٗک گُر چھُ بیموٗک چھُ زیٖن, نین رِکاب ژور جُلوے میٲنۍ, اَتھ چھِ سوار شاہ دِلے مےٚ یۄس یہِ دیٖدارَس سوارِ لَگن, اَزَن بوزَن منٛز یہِ چھِ کَتھ, نہ وَننہٕ چھُنہ یِوان اَگرے بَنجَرَس تہٕ محنت کَرو سُہ تہِ بَنہِ زَرخیز, بَنجَرَس تیٚلہِ چھِ محنت کَرٕنۍ, تیٚلہِ چھِ تٔمِس تہِ گژھِ نہٕ, تٔمِس چھِ تَتھ چھِ پَتھ ترٛاوٕنۍ, تَتھ چھِ گۄڈٕ کھَنُن, تَتھ چھُ وغیرہ وغیرہ, تَتھ چھِنہٕ محنت کَرٕنۍ, نہ اَتہِ نَسا مےٚ یہِ نصیٖحت چھِ اَتہِ نَس اِنسان لَبان کہِ توتہِ اوس سُہ شوق, مطلب یہِ کَتھ بوزنہِ آو, اَمیُک مطلب گوٚو شوقٕے چھُ اِنسانَس, شوقٕے چھُنہ واتناوان بیٚیہِ کھیوٚن بوز, یہِ چھِ اَزلے قۄدرَت, یہِ چھِ یہِ دَپان اَزلہٕ مقبوٗلَس اِضراف زور اَنہِ, سُے نیرِ پیٖر سان أنۍ لولو, پیٖر سُنٛد اَسوار للنایہِ منٛز وۄنۍ چھی وَسان تِمَن تاج کَنہِ لولو, یہِ گژھِ ہا اَزلہٕ مقبوٗل, یِم چھِ اَزلے مقبوٗل آسان, یِم چھِ آسان, یِمَے چھِ پیٖر ژھانڈان, یِمَے چھِ وَتھ ژھانڈان, یِمَے چھِ کَتھ ژھانڈان, حضرت وقت چھُ واریاہ کَم, أسۍ یِمو وۄنۍ تُہٕنٛدِ شٲعری کُن حظ حضرت, یہِ تۄہہِ صوٗفی شٲعری کَر پٮ۪ٹھ چھُو تۄہہِ شروٗع کٔرمٕژ, صوٗفی شٲعری گٔے مےٚ کٔژتام ؤری کَران, مطلب کَمٕے کال, کَمٕے ؤری اَلہٕ پَلہٕ, وۄنۍ حظ اَرداہ کُنوُہ پٮ۪ٹھٕے گوٚو مےٚ شوق خٲطرٕ, کُنَمتَس منٛز چھُ مےٚ پیٖر گُزرامُت, رحمتہِ گوٚمُت, مےٚ گوٚو اَرداہ کُنوُہ پٮ۪ٹھٕے کَران, اَتھ وجہ گوٚو مےٚ, وجہ چھُ یِم چھِنہ وَنان چھِنہ کہِ اَتھ منٛز چھِنہ, أسۍ چھِنہ گٮ۪وُن وٮ۪وُن بوزان, یہِ چھِ وٕنکٮ۪س چھُ سوشَل میٖڈیا اِشوٗ, یہِ چھُ اَتھ منٛز ییٚمہِ ساتہٕ اَکھ تہِ اوس لیکھان, بیٛاکھ تہِ اوس لیکھان, بیٛاکھ مےٚ تہِ کٔر کوٗشِش, مےٚ تہِ آو ذہنَس منٛز, مےٚ دوٚپ ہے بہٕ تہِ کَرٕ ہا کٲم, بہٕ تہِ وٕچھ ہا بہٕ تہِ کَرٕ بہٕ تہِ کَرٕ ہا, لیوٗکھ مےٚ تہٕ چھُس بہٕ لیکھان, وٕنہِ تہِ چھُس بہٕ, اگر کانٛہہ یی تہٕ وٕنہِ تہِ چھُس بہٕ لیکھان, مےٚ چھِ تقریٖباً 130 چھُ مےٚ لیوٚکھمُت,
اَتھ منٛز کٔژ چھِ غزلیات لیکھے مےٚ واریاہ. وٕچھ حظ ییٚکیٛاہ ییٚتِچ وَنٕنۍ بہٕ اَکھ پَرٕے نان شریٖف حیاتَن نَبِیَس لَگ پٲرۍ پٲری یٲری بَنے یِم دۄن عالمَن. بیٚیہِ پَردٕ ہونُم أمۍ پَردٕ دٲری یٲری بَنے یِم دۄن عالمَن. حضرتِ خضرَس بَنیٛاس دربٲری میٖرِ محفِل وٕچھُم پیٖرِ پیٖران دَس بَستہٕ وٕچھُم تَتہِ اولیا سٲری یٲری بَنے یِم دۄن عالمَن. لا الہ الا اللہ بونُم یٲری زٲنِتھ قٲیِم روٗزُم نِماز. دِل کِس باغَس پھٔلِم گُلزٲری یٲری بَنے یِم دۄن عالمَن. وِزِ وِزِ خوفہِ خۄدا گوٚم تٲری بے خوف کوٚرُم ذِکرِ اذکار. وِزِ وِزِ خوفہِ خۄدا گوٚم تٲری بے خوف کوٚرُم ذِکرِ پوشَن منٛزٕے وٕچھُم زٲو یٲری یٲری بَنے یِم دۄن عالمَن. گُزرُم پیوٚم مٔنٛزۍ جہنَم کِنٲری پیٖرِ کٔرمِنَس پٮ۪ٹھ روٗزٕم نظر بے اَثر کوٚر یہِ نار ایٖماندٲری یٲری بَنے یِم دۄن عالمَن. مطلب وٕچھِم نِشہِ پانَس سٲری پنٛنہِ پانٕچ آیِم پہچان. کٔرٕم تٔمۍ سٕنٛز شُکُر گُزٲری یٲری بَنے یِم دۄن عالمَن. غلام نبِیَس سٔج لاے شٲری حیاتٕکۍ جامَے ترٛٲے ییٚلہِ گٔژھ نٲلۍ. کٔلمہٕ نبِیَن کٔہۍ تار تٲری یٲری بَنے دۄن عالمَن. یہِ چھِ نان شریٖفٕے چھُ بیٚیہِ کیٛاہ چھُ. یہِ چھُنہ التجا بوزنَس صوٗفی کَران کَلام اَکھ دوٗر گام رَنجہِ غم یار چھُم ہمدم رٔٹِتھ چھُم نایہِ نَم یار چھُم ہمدم. ہولَن گولنَس لولَن پولنَس زوٗنہِ گرٛہُن کوسنُم یار چھُم ہمدم. ألفٕچ رایے میٖمٕچ مایے حدٕ مٔنٛزۍ سرخم یار چھُم ہمدم. لاحت چھُ پانَے رہبر نِشانے رہبر عالم یار چھُم ہمدم. صوٗرتَن پھٔلِتھ آو سیٖرتَن نوٚنٛد راو سیٖرتہِ عظم یار چھُم ہمدَن. سِرگام مُقام یامَس سُہ نوٚنٛد رام بصوٗرتہِ آدم یار چھُم ہمدَن. زَو یار اَتھِ آو غلام نبی پیوس ناو پھٔلِتھ آو محترم یار چھُم ہمدَن. مےٚ گوٚو اَکھ وٕچھُکھ سُہ وَنان صوٗفی کَلام یِہوٚے بوزناو بہٕ یہِ مےٚ ٲسۍ گۄڈنیُک مِثر وَنیو لَہ کوٚرُم لالا جوٗنُم لالا جوٗنُم پَنُن پان پانہٕ مٔنٛزۍ پَنٕنُے معاشُک میوٗنُم معاشُک میوٗن چھُم نبی نوٗران. لَلوان لَلوان پان سَر کوٚرُم حٲصِل آم پَنُنُے پان. مۄلوٕنہِ بازار وان کوٚڑُم کھر ترٛاو وٕچھُم عٲلی شان. ألِف لام یِم سبق پھوٚرُم مکتب وٕچھُم پَنُنُے پان. پانہٕ مٔنٛزۍ پَنٕنُے دیٖدار کوٚرُم دیٖدَن منٛز چھُم شاہی سُلطان. یَپٲرۍ وٕچھُم تَپٲرۍ سُہ چھُم پانَس منٛز مہمان. میزبان دٲری اینام روٚٹُم بَنیوم ایٖمان. کُلمَن اللہ ہا فان وٕچھُم فانے وٕچھُم فانے وٕچھُم ہوے پھِشان. کُلمَن اللہ ہا فان وٕچھُم فانے وٕچھُم ہوے پھِشان. مانکھے پانَس فانا کوٚرُم جان وٕچھُم آفتاب تاوان. مُراد تٔمۍ سُنٛد اِرادٕ کوٚرُم مٔنٛزِل اوسُم گوٚم آسان. تارَس پَنُن لولا دِتُم واتان واتان گوس لہ مکان. معرفت چھَس سکوٗن میوٗلُم ترٛیٚیہِ سَرِ آس تَنناوان. غلام نبی مستان وٕچھُم اَستان وٕچھُمَس پَتھ پٔرِستان. پٔرِستان مَثلاً أسۍ درٛاے آدم کَمہِ منٛز درٛاو یہِ کُس ژھٕنُک ہے جَنتہٕ منٛز کٔڑِتھ مان ژٕ أسۍ چھِکھ جَنتہٕ منٛز کٔڑِتھ ژھٕنمٕتۍ تَمہِ ساتہٕ. پَتہٕ ووٚنُن دوٚپُن یِہوٚے کٔرِو سا جنت زیننہٕ خٲطرٕ ہیٚچھو وۄنۍ یارو تۄہہِ جدوجہد کَرٕنۍ. یہِ کٔرِو جدوجہد اَدٕ ہا گژھیو یہِ جنت حٲصِل. گوٚو ٹھِکان آسان کَتہِ چھُ میون ٹھِکان آسان گوٚو جاے ییٚتٮ۪تھ چھِ أسۍ اَنے جنتہٕ منٛز. اَسہِ چھُنہ جنتَسٕے گژھُن مگر جنت چھُ گژھِ نہٕ ہنٛگہٕ منٛگہٕ حٲصِل کِہیٖنۍ. یوٚتانۍ نہٕ اَکھ اِنسان اَتھ أمۍ تھاونا پَروردِگارَن تھاونا اَتھ یہِ گژھان یا چھِ سَر کَرُن یا چھِ جنت آسہِ تیٚلہِ اگر یہِ کٲم کَرکھ. گوٚو یہِ کٲم چھِ اَسہِ کَرٕنۍ تیٚلہِ چھُ اَسہِ توٚتُتھ واتُن یَتھ تہِ چھِ آمٕتۍ چھِ تٔتھۍ وُنُس ٹھِکان چون چھُ یہِ پَتھ پٔرِستان سُہ گوٚو جنت. جنتہٕ منٛز آیہِ جنتَسٕے منٛز چھُ گژھُن مگر سُہ گژھِ یُس جنت حٲصِل کَرِ ییٚمے دُنیا منٛز نَتہٕ رَٹٮ۪س نہٕ خۄداے تَتہِ واپَس کیٚنٛہہ. دوٚپُس مےٚ نے آف کو بے جایے آ کُچھ پانے کَرے بے جتھ آف کیٛاہ آف کیٛاہ لے کَرا یہِ وَنس جاو واپَس ؤنِس نہٕ یہِ چھُ مَسا اگر أسۍ بَٹَن ہٕنٛدۍ پٲٹھۍ تہِ وٕچھو تیٚلہِ چھِ زَنُن تیٚلہِ چھِ یِمَن تیٚلہِ چھِ پَتہٕ یہِ چھِ بَٹوَن أسۍ ہَسا أکِس زَنَس منٛز وۄنۍ ہَسا چھُ اَسہِ یہِ ہَسا یہِ کۭتہَن ساسَن زَنوو منٛز پٔکِتھ ہَسا چھُ اَسہِ کَرٕنۍ کٲم پَتہٕ اگر واتو بَنو اِنسان. مگر أسۍ چھِنہٕ تہِ مانان کیٚنٛہہ. أسۍ چھِ وَنان وَلہٕ باسہِ بادَل مَکھ مَرنے کَرِ بہٕ زِنٛدہ ہونا ہے پَلے مَر جاو
پتہٕ کیٛاہ چھِ ژٕ کیٛازِ چھُکھ ہُتھ مَرنَس کَران پَتہٕ ترٛاوان قبرِ منٛز تہٕ پَتہٕ وۄتھان تَتہِ سَر کَر پَنُنُے پان بیٚیہِ پَرے مَرجو تِکیٛازِ زبیٖلا یہِ چھُنہ یہِ چھُ زبیٖلا تہِ بَنان یِمَن ہے بہٕ یِم چھِ صِرف پَنٕنِس پانَس منٛز یہِ چھُنہ ییٚمہِ ساتہٕ پیٖرَس نِش گوٚو مےٚ أمۍ پوٚنُس لاے لاہ محمد رسول اللہ صُلح تقبیٖر پٔرِتھ یورٕ ترٛاونَس سۭتۍ مٔرِتھ دوٚپنَم کَر گُفتار یہِ ترٛووُن تقبیٖر پٔرِتھ أمۍ کَرنہٕ ژٔٹِتھ ترٛووُن اَتھ وَنان عبدالکریٖم مےٚ کوٚر نبی نِہٲے تَل کہِ مےٚ کُن مذہب گوٚژھ دِ دِنۍ پَنُن اللہ سورُم یاسیٖن مےٚ کُن مذہب گوٚو یہِ بے دِن کیٛاہ گوٚو أمۍ پَنُن پان کُن اَنٛد ہٮ۪تھٕے پیٖر سٕنٛز أمِس کیٛاہ روٗد پَنُن گوٚو پیٖرَن چَلٲو نہٕ شرٛاک لاے لہ اللہ محمد رسول اللہ صلی اللہ علیہ وسلم دوٚپمَس نیرو پَتہٕ تَگ گژھو زِنٛدٕ گوٚو اَمے ساتہٕ چھُ مٔرِتھ پَتہٕ چھُ زِنٛدٕ گژھُن زِنٛدٕ چھُس پَنٕنِس پانَس تانۍ کِتھ پٲٹھۍ کٲنٛسہِ عمل کَرِ تہٕ پَتہٕ چھُس زِندگی مٔرِتھ زِندگی بَنے طٲلبَس تہِ سَد مُبارک چھُم فٔکِر چھُنہ اَسہِ ؤنۍتو باقیَن صوٗفی شعراہَن ہُنٛد چھُو بوزان بہٕ چھُس سارنٕے ہُنٛد بوزان بہٕ چھُس سارنٕے ہُنٛد بوزان مثلاً اگر پرٛانٮ۪ن شاعرَن ہُنٛد خاص کُس چھُو پانَس پَسنٛد مثلاً اگر ژٕ چھُکھ پرٛانٮ۪ن ہُنٛد وَنان کِنہٕ أزکٮ۪ن نَیَن ہُنٛد نہ حظ یِم ییٚتہِ بٔڑۍ بٔڑۍ گۄنمات گۄنمات وٲلۍ مثلاً شَمَس فِکِر چھُ مثلاً شَمَس فِکِر چھُ نعم صٲب چھُ قٲبلہِ احترام شَمَس فِکِر چھُ قٲبلہِ احترام احمد بَٹوَر چھُ وازٕ محموٗد چھُ رسول میٖر چھُ پَنٕنہِ رنٛگہٕ چھِ یِم اَصٕل پَنٕنہِ رنٛگہٕ چھِ یِمو اَصٕل شٲعری کٔرمٕژ اور مُقامَن ہٕنٛز کَتھ کٔرمٕژ یوٚتَتھ تانٮ۪تھ یِم وٲتۍمٕتۍ چھِ یِم چھِنہٕ بے مُقام چھِ مثلاً رحیٖم صٲب چھِ یِمو یوٚتانۍ کَتھ کٔر یِم وٲتۍ اَتھ مُقامَس منٛز سۄے کَتھ چھِ یِم کَران برونٛہہ کُن ترٛاوان مثلاً یوٚتَتھ بہٕ ووتُس بہٕ کَرٕ سۄے کَتھ کِنہٕ بیٚیہِ کانٛہہ کَتھ کَرٕ گوٚو یِم چھِ یِمو چھِ یِم مُقام سَر کٔرمٕتۍ اَدٕ چھِ یِم سُہ مُقام حٲصِل کٔرِتھ چھِ یِم کَتھ وَنان اکھ سُہ تہٕ بیٚیہِ بہٕ گنٛزٕ نہ بہٕ ہوایا چھُنہ پوٚز چھُنہ وَنان اکھ سُہ تہٕ بیٚیہِ یہِ کیٛاہ مطلب اکھ سُہ تہٕ بیٚیہِ اگر بہٕ دَپان اگر سُہ سورُے یہِ ہسا یہِ نِسا پَرٕ قۄرانہِ پاکٕچ پَنٕنۍ چھِ پاشاد سورُے نِسا تَتھ منٛز چھُ کَران أکِس جانسی مٔنِتھ تِم کو پیدا کیٛاہ أسی جانسی تِمَن آسہِ جوڑا بَنان أسی جوڑ أسۍ ہے کانٛہہ نہ چھٹ یہِ اَکُے زُو چھُ سُہ کَتہِ گوٚو ہاکھ چھےٚ کَتہِ چھِ شےٚ اکھ زُو ہُم چھُ بیٛاکھ زیُن یہِ کُنُے زُو چھُ یہِ چھُنہٕ زُو کُنُے ژٕ کَتہِ گوٚو کاکھ تہٕ بہٕ گوس بیٛاکھ زُو چھُنا کُنُے یِم بیٚیہِ کانٛہہ زُو زُو ایکھٕے جان ایکھٕے جان چھِ مٲنِتھ تِم کو پَتہٕ کیٛاہ چھُ قۄران گوٚو یِہوے زُو چھُ یا وۄنۍ وٕچھِو یہِ زُو یا یہِ پھُل یہِ پھُل ترٛیو قٕسمو مٔنٛزۍ ہلہٕ کِنۍ مٔلۍ کِنۍ ٹھوٗل کِنۍ ہلہٕ کِنۍ زایہِ تِم یِمَن کَن نٮ۪بر چھُ ٹھوٗل کِنۍ زایہِ تِم یِمَن کَن اَندَر چھِ مٔلۍ کِنۍ زایہِ یۄس تِم یِم یہِ کہِ کُلۍ کٔٹۍ تہٕ دَنُن باقٕے یہِ چھُ سبزار گوٚو مگر زُو چھُ کُنُے یِمَن ماز تہِ ہُمَن ماز تہِ یِمَن منٛز یہِ أکی جان أکی جان یہِ جان کو جان نہ أتھۍ زُوَس چھُ زانُن یِہوے زُو چھُ زانُن چلو واریاہ بہتریٖن حضرت وقت گوٚو بہٕ پرٛژھٕ ہا تۄہہِ کیٚنٛہہ بیٚیہِ حِساب بہٕ پرٛژھان گژھ پرٛژھان گژھِ کیٛاہ چار وقت کیٛاہ چھُ کیٛاہ چھُ پرٛژھ کیٛاہ چھُ کَرُن گوٚو اَتہِ چھی نہٕ کیٚنٛہہ تَتہِ کیٛاہ پرٛژھ وۄنۍ چھُ واریاہو چھِ کٔرمٕژ وضاحت اَتھ حظ یہِ کہِ اَسہِ ژَچے سۄ کَتھ مطلب دورانی کَتھ ٲس اَسہِ کَتھ فنافی شیخ فنافی رسول فنافی اللہ اَتھ چھِ وضاحت کٔرِتھ کہِ بہٕ وَنہٕ ہا تۄہہِ یہِ کہِ فنافی شیخُک مُقام کوٚت تام چھُ آسان پَتہٕ کَتہِ پٮ۪ٹھ چھُ یہِ فنافی رسول شروٗع گژھان تہٕ پَتہٕ فنافی رسولُک مُقام کوٚت تام چھُ آسان تہٕ فنافی اللہ چھُ شروٗع گژھان مطلب گُرا فِلا گُرن رۄب سٕنٛدِس آسنَس یہِ چھُ گۄڈے فنا فِلا آسان فنا فِلا ٲسۍ تہِ چھُ پَتہٕ ہُم پروگرام سَر کران مثلاً فناف شیخ پیٖر سُنٛد آسُن چھُ زانان أسۍ چھِ دٔچھُن تہِ وٕچھان تی کھووُر تہِ وٕچھان تی بہٕ اوسُس یِہٲے وَنان کہِ فناف شیخ ییٚمہِ سۭتۍ کران دَپان چھِ بہٕ اگر بہٕ غلطی کیٚنٛہہ پیٖر چھُم وٕچھان أمِس چھُ یہِ چھُ کُنہِ حدس تانۍ یوٚتانۍ أمِس تھوڑا بہت أمِس وُسُت چھُ گژھان یَتھ پَتہٕ چھُ یہِ تہِ پیٚوان پَتہٕ چھُ گژھان یہِ پَتہٕ چھُ مُقامہِ محموٗد پَتہٕ چھُ مُقامہِ محموٗد مُقامہِ پَتہٕ چھُ فنافِ رسول فنافِ رسول گوٚو سُہ پُلگام اَتِچ اَتہِ چھِ کھۄرِ نٮ۪ٹھ پٮ۪ٹھ تالہِ تانۍ چھِ تھَلو وَسان وۄتھان اِنسانَس یہِ نامہِ پاک بوٗزِتھ وَچھان کَتھٕ ییٚمِس ییٚمہِ ساتہٕ یہِ نامہِ پاک سَران اِنسانَس أکِس اِنسانَس چھِ قیامَت قبرا گژھان یہِ چھُ أمِس چھُ تَتٕتۍ أمِس چھُ یہِ چھُ مان ژٕ نادِم بَنان یہِ چھُ اَتھ پَتہٕ اوٚشی اوٚش آسان ہارٕ أمِس چھُ آسان أچھو کِنۍ اوٚش ہارٕ
یمی چھن سُہ بس یہِ خاص کم چیز پتہٕ چھُ یہِ چھُ آسان درنے دامُت یہِ چھُ آسان دس بس أمِس چھُ آسان اوش وسان یہِ چھُ آسان یہِ چھُ آسان گوٚژھ نا وٕچھُن یہِ چھُ آسان رحمتس منٛز گرٕ گوٚمُت أمِس چھُ آسان یۄس رحمتٕچ چشمہٕ بنیمٕژ یہِ چھُ آسان تِموٕے چشمو أمِس یۄس یہِ لولمت لایق یہِ چھُ نوٚرُے نوٗر تٔمۍ سُنٛدُے نوٗر وۄنۍ کَتہِ سۭتۍ تتھ کَرٕنۍ بہٕ وضاحت کینٛہہ البتہٕ اَتہِ چھُ پتہٕ مُقامِ محموٗد سبدُم حضوٗر مقامِ محموٗد سبدِم حضوٗر رفتار گُفتار تَمہِ جایہِ چھُ مےٚ بہٕ کیٛاہ وَنے ٹھیٖک گوٚو یہِ مُقام حٲصِل مُقام گژھِ حٲصِل یہِ گژھِ فقیٖرَس کُنہِ تہِ صورتَس منٛز حٲصِل گژھُن یۄس فقیٖرَس یہِ مُقامِ محموٗد حٲصِل گوٚو سُہ چھُنہٕ فقیٖر کیٚنٛہہ مُقامِ محموٗد حٲصِل گٔژھتھٕے کھول یۄس منصوٗر دار سُمو تٔمِس اوس مُقامِ محموٗدٕے حٲصِل گوٚو یہِ گژھِ حٲصِل گژھُن یِتھ کٲٹھۍ یُتھُے أسۍ حدیٖث پاک نہٕ حظ پَران تَتھ منٛز چھُ آمُت مُقامِ محموٗدٕچ تشریح اَمہِ آیہِ کَرنہٕ یہِ ہسا یی پگاہ روزِ مَشر کہِ دۄہ سٲنِس نبی پاک صلی اللہ علیہ وسلمن عطا کَرنہٕ یہِ تھوٚد سارنٕے وۄنۍ چھِ أسۍ وَنان کہِ فقیٖر ہسا چھُ زندگی منٛزٕے گوٚمُت مےٚ ووٚن مےٚ یہِ چھُ کیٚنٛہہ علم چھُ تیُتھ علم یَتھ منٛز پردٕ دٲری چھِ ٹھیٖک اَتھ چھُنہٕ زیادٕ پیٚوان واش کَرُن کیٚنٛہہ یَتھ منٛز پردٕ دٲری تِکیازِ عام لُکھ یِم چھِ دٲرِس منٛز وٕچھ حظ یُس زَن یہِ مُقامِ محموٗد چھُ یہِ چھُ ٹٲٹھِس نبی سٕنٛدِ خٲطرٕ صلی اللہ علیہ وسلم ٹھیٖک چھا مگر فقیٖر کیٛاہ چھُ اَتہِ تٔمِس چھُ ٹٲٹھِس نبیَس چھُ آلریڈی سَر أسۍ چھِ وَنان البتہ اَسہِ پٮ۪ٹھ چھُ حُکُم تٔمِس بانٛگ چھِنہ أسۍ پَران بانٛگہِ منٛز چھُنہ یہِ دُعا أسۍ پَران تٔمِس کَر ژٕ تٔمِس کٔرِو سا اَتھ تٔمِس چھُ آلریڈی اَتھ گژھِ یہِ چھُ بوٚن مےٚ نہ میون وَننُک غرض چھُ یہِ چھُ مُقام تِہنٛدِ خٲطرٕ فقیٖرَس کیٛاہ چھُ اَتہِ مِلان سُہ کیٛاہ چھُ سَر کَران أسۍ کٕہٕنۍ چھِ تِہنٛدِ کِنہٕ بیٚیہِ کٕہٕنۍ چھِ وَنے بہٕ اَہن حظ صحیح سیٚود پٲٹھی کَتھ أسۍ کٕہٕنۍ چھِ أسۍ تٔمۍ سٕنٛدی چھُ بہٕ چھُ آسان اَتھ چھُنہٕ تُہٕنٛدِس رہبرَس اوسا یہِ کَمال مطلب تِم ٲسیا پَنٕنِس طٲلبَس مُقامِ محموٗد سَر کَرناوان مُقامِ سُہ کَتہِ وَنہِ سُہ اوس پانہٕ مُقامِ محموٗد تہٕ سُہ کیٛاہ وَنہِ اَسہِ البتہٕ کَتھ اوس وَنان کَتھِ سۭتۍ تہِ چھُ یہِ چھُ پَتہٕ پھۄلان اِنسان اَتھ چھِنہ پَتہٕ اَتھ چھُ پَڑاو یہِ چھُ ییٚمہِ ساتہٕ یہِ چھُ اَکھ سَفر اَکھ یہِ چھُ اَکھ سَفر اَکھ ییٚمہِ ساتہٕ سَفر کَران واتان چھُ یہِ أمِس حٲصِل کَرُن آسہِ أمِس چھُنہ مقصد نہ چھُ یہِ سَفر کَرُن کیٚنٛہہ حٲصِل کَرنہٕ خٲطرٕ یہِ چھُ تَمے موٗجوٗب سَفر کَران کیٚنٛہہ مقصد حٲصِل کَرنہٕ خٲطرٕ یہِ چھُ سَفر کَران اَدٕ چھُ یہِ ہسا یہِ أمۍ حٲصِل کَران یہِ سَفر یہِ چھا کَتھ چھَنہ ٹھیٖک اَتھ منٛز چھِ پَتہٕ یِم مُقامہٕ یِم یوٚتانۍ یِم حٲصِل گژھن تیٚلہِ کُس فقیٖری یی اَتھ منٛز چھِ مُقامِ محموٗد چھُ فَنان فِ رسوٗل چھُ فَنان فِلا چھُ بقایہِ بِلا چھُ یہِ ہسا یہِ فَنان شیخ چھُ اَتھ چھِ یِم چھِ پَتہٕ مثلاً المُلیکَن چھُ اَمُلیکَن چھُ حقُلیکَن چھُ حقُلحق ناسوٗد چھُ مَلکوٗت جبروٗ چھُ لاہوٗد چھُ مثلاً مےٚ ہسا أکِس جایہِ چھِ وَنان دۄن شاہَن منٛز زٲر رُستُم پانٛژھ پہلوان تَتہِ گٔے گوٚو دَرارت تِم تہِ گٔے گُل تہٕ گُلزار پھٔلی احمد بٹ وٲر وَنان چھِنا یِم یہِ گژھِ نہ یِمو چھِنہ کَتھ تھٲومٕژ ؤنِتھ فقیٖر خۄدا چھُ کَتھ تھٲومٕژ ؤنِتھ ییٚمہِ ساتہٕ یِہوٚے کَتھ چھِ کَنَن گژھان پَتہٕ چھُ اِنسان دَپان أسۍ تہِ زانہو یہِ کیٛاہ چھُ یِمو ووٚنمُت گوٚو یہِ چھُ کوٗشِش کَران یہِ حٲصِل کَرنٕچ ییٚمِس چھُ حٲصِل گژھان لاہوٗد کیٛاہ سَمجھو تۄہہِ لاہوٗد تاہرِ لاہوٗد أمِس چھُ پَر یِوان تَمہِ ساتہٕ یہِ چھُ پَر یہِ چھُ پرواز کَران ووٚن مےٚ نہ پَر گٔے شَن ہُنٛد گاش چھُس گژھان پٲدٕ تَمہِ قٕسمہٕ یہِ چھُ پرواز کَران تَمے گاشہِ سۭتۍ تِمَے گٔے پَر واریاہ رُت حضرت چوٗنٛکہِ وقت سَپدیو حضرت اَسہِ کٔرۍتو وۄنۍ ٲخرَس پٮ۪ٹھ مُختصر کانٛہہ خاص اَکھ نصیٖحت نصیٖحت ہا چھِ میٲنۍ نصیٖحت چھِ عام و خاصَس کہِ پَنُن پان بَچاونہٕ خٲطرٕ پَنُن پان بَچاونہٕ خٲطرٕ پنٛنِس رۄبُ العالمیٖنَس اگر مانان آسہِ رۄبُ العالمیٖنَس پنٛنِس رۄبُ العالمیٖنَس تہٕ پنٛنِس ما رۄبُ العالمیٖن سٕنٛز یۄس عبادت کَرٕنۍ تٔمِس کُن سٔجدٕ دیُن تٔمِس کُن سرخم کٔرِتھ پنٛنٮ۪ن گۄنہَن مغفرت منٛگُن بیٚیہِ دوٚپُس چونُے فضلا چھُ درکار نَتہٕ چھِنہٕ یَتھ کٔنۍ یَتھ مٔکرِس دُنیاہَس منٛز چھُنہٕ باتھا کیٚنٛہہ بیٚیہِ چھُ محمد عربی سُنٛد گژھِ شفاعی کٲمِل آسُن تہٕ مگر سُہ شفاعی کٲمِل تہِ چھُ حٲصِل کَرُن یہِ چھُنہٕ ہنٛگ مُنٛگ شفاعی کٲمِل حٲصِل گژھان کیٚنٛہہ سُہ چھُ حٲصِل کَرُن کہِ تٔمۍ سُنٛد بَنُن بَرزاتہِ محمد صلی اللہ علیہ وسلم دروٗد تہٕ سلام سوزُن یوٗتاہ ہیٚکہِ اِنسان تیوٗتاہ دروٗد سلام بَرزاتہِ محمد صٲب تہٕ أتی گژھِ کٲم أتی گژھٮ۪س یہِ ہسا یہِ مغفرت تہِ گژھٮ۪س گۄنہَن گژھٮ۪س مغفرت تہِ بیٚیہِ گژھٮ۪س ایمان تہِ پنٛنِس بیٚیہِ ما چھُ کیٚنٛہہ سٮ۪ٹھاہ سٮ۪ٹھاہ شُکریہ محترم شُکریہ جِناب حضرت یہِ ٲس سٲنۍ أزِچ کوٗشِش یِم ٲسۍ تۄہہِ برونٛٹھ کَنہِ سید غلام نبی صٲب یِم زَن ناربَل سید پورِ روزان سید محلہ
سید محلہ ناربل چھ یم روزان تو پروگرام کتھ کٹ بنن بہتر سے بہتر اچھ تہندی مشور خاطر آسان چھ اس پیاران تو کمنٹ سیکشنس مز گھ رت رت مشور لکھن تو یہ پروگرام انشاء اللہ بیس پروگرامس تان دیو اس اجازت. السلام علیکم. وعلیکم السلام ورحمۃ